برداشت کے کانوں سے سنو، رحم کی آنکھوں سے دیکھو، محبت کی زبان سے بات کرو۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ ناظرین و شائقین، السلام علیکم ورحمۃ اللہ۔ سٲنِس أزکِس اکھ شخصیت، اکھ ملاقات، یُس سون سیریز چلان چھِ، آز چھِ أسۍ آمٕتۍ اننت ناگ کِس أکِس علاقس منٛز، ییٚتہِ زن آز أسۍ ملاقات کرو صوفی بزرگ جناب محمد خلیل میٖر صٲبس سۭتۍ، یِم زن شٲعری ہٕنٛدِس اختتامس پٮ۪ٹھ پنُن تخلص چھُ لیکھان میٖر خلیل صٲب۔ میٖر خلیل صٲب، یِہُنٛد سلسلہٕ چھُ، یِم چھِ حضرت فقیٖر ملت جناب علی محمد گِلکار رحمتہ اللہ علیہ صٲبنہِ لاینہِ سۭتۍ حض وابستگی تھاوان، تہٕ یِہُنٛد مرشد کٲمل چھِ ٲسمٕتۍ حض حضرت علی محمد ڈار صٲب، یِم زن کھنہٕ بل بٹہٕ پورِ چھِ ٲسمٕتۍ حض روزان۔ آز کرو أسۍ یِمن سۭتۍ دِل کھوٗلِتھ کتھ باتھ، مگر تمہِ کتھ باتھِ ہُنٛد اکوے مُدعا تہٕ مقصد سون چھُ، یہِ چھِ زن تۄہہِ پَے سارنٕے کہِ سون مُدعا تہٕ مقصد چھُنہٕ یہِ کہِ أسۍ چھِ یژھان کانٛہہ چیٖز تۄہہِ برونٛٹھ کنہِ شو آف کرُن۔ سون غرض چھُ صرف یُتُے یوت کہِ یُس سون یوٗتھ، سون جوان، أمِس ترِ تصوف فکرِ کہِ تصوف چھُ تہٕ چھُ کیٛاہ، یُس کلچر امہِ تصوفُک نچوڑ چھُ، سُہ چھُ تہٕ چھُ کیٛاہ۔ انشاءاللہ الرحمن، أسۍ کرو ملاقات خلیل صٲب سۭتۍ، میٖر صٲبس سۭتۍ، یِم زن اسہِ سۭتۍ کینٛہہ کالہٕ پتہٕ ییٚمہِ بریکہِ پتہٕ جُڑن، تہٕ أسۍ کرو یِمن سۭتۍ حض گُفتہٕ شنید، گژھو أسۍ یِمن سۭتۍ کتھ باتھ کرو أسۍ یِمن سۭتۍ، حتیٰ کہِ یہِ تہِ ونہٕ بہٕ سۭتۍ سۭتۍ، غلطی ہیٚکہِ اسہِ گٔژھِتھ، کیازِ ہذا بشر، أسۍ چھِ بشر، بشریتس منٛز ہیٚکہِ اسہِ کانٛہہ تہِ غلطی گٔژھِتھ، مگر اتھ غلطی سُدھارنہٕ خٲطرٕ کرو أسۍ کوٗشش، مگر تتھ منٛز چھِ اسہِ تُہنٛدِ سپورٹٕچ ضروٗرت۔ یُس سپورٹ تُہۍ پننہِ تھرٛوٗ your comments دِوان تہِ آیوٕ، دِوان تہِ روٗزِو تہٕ دِوان تہِ چھِو حض۔ اسہِ سۭتۍ چھُ یتھ پینلہِ منٛز، یُس اسہِ ڈِبیٹ تہِ چھُ سپدِ آز، انٹرویوز تہِ سپدن آز، کتھ باتھ تہِ سپدِ، یتھ منٛز چھِ اسہِ محمد عمران صٲب تہِ اسہِ سۭتۍ جُڑیمٕتۍ، یُس زن ایز اے ہوسٹ اسہِ سۭتۍ تہِ یتھ انشاءاللہ ملاقاتس منٛز کتھ کرو۔ تہٕ یِم چھِ اسہِ برونٛٹھ کنہِ صوفی بزرگ، یِم چھِ اسہِ سۭتۍ جُڑے، محمد خلیل میٖر صٲب، یِم زن پننِس کلامس تخلص چھُ دِوان میٖر خلیل صٲب۔ آز کرو یِمن سۭتۍ أسۍ دِل کھوٗلِتھ کتھ باتھ، یِہنٛدِ شٲعری مُطٲبِق، یِہنٛدِ زاینِس مُطٲبِق۔ تہٕ بہٕ کرٕ گۄڈٕنیتھ حض خلیل صٲبس چھُس بہٕ پننہِ طرفہٕ مایہِ بوٚرُت استقبال کران یتھ پروگرامس منٛز، زِ تِمو دِژ اسہِ دعوت پننِس یتھ دولت خانس پٮ۪ٹھ، تہٕ أسۍ وٲتۍ یور سرینگرٕ پٮ۪ٹھٕ یور، تہٕ أسۍ کرو پننہِ کتھ باتھِ ہُنٛد آغاز۔ بہٕ کرٕ گۄڈٕنیتھ خلیل میٖر صٲبس حض اکٲے رِکویسٹ کہِ یُس تُہُنٛد زایُن، پیدٲیِش یا پرُن، لیکھُن، کٲم کار، یہِ کٔرۍتو تُہۍ پننٮ۪ن مختصر الفاظن منٛز شائقیٖنن برونٛٹھ کنہِ بیان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اما بعد، بہٕ حض چھُس یتھ وۄنگامس منٛز روزان، یُس علاقے کُٹہارس منٛز چھُ، شانگسِس منٛز۔ حض۔ میون زایُن تہِ چھُ وۄنگامس منٛزٕے، بہٕ چھُس بڑیومُت تہِ ییٚتی، بیوٗٹھمُت تہِ ییٚتی، سورُے کینٛہہ چھُ مےٚ ییٚتی۔ میٲنِس باب صٲبس اوس اسمِ شریف محمد عبداللہ میٖر، یِم زن زٔمیٖندٲری ہٕنٛدِس پیشس منٛز ٲسۍ۔ امہِ پتہٕ اوس تمہِ ساتہٕ 52، 53 ڈیٹ آف بٔرتھ، یتھ منٛز بہٕ یِمو ترٛووُس غُربت کِس حالس منٛز سکوٗل۔ 52، 53 اوس سنہٕ حض؟ ڈیٹ آف بٔرتھ میون۔ اچھا، اچھا، 52، 53 اوس تُہُنٛد ڈیٹ آف بٔرتھ۔ آ۔ ٹھیٖک چھُ۔ اَمہِ پَتہٕ گوٚوُس بہٕ سکوٗل۔ سکوٗلَس منٛز چھُس بہٕ پَران اَولَس۔ ییٚتہِ پیوٚو تَمہِ دۄہ سکوٗل گۄڈٕنیُک۔ وۄنۍ چھِ أسۍ شُرۍ شُرۍ پھیران ہُپٲرۍ یَپٲرۍ، ییٚتہِ آو فقیٖر اَکھ تھَرِ پارِ۔ اَسہِ چھَنہٕ، شُر اَولَس اوسُس بہٕ پَران۔ أمِس وَنان محترم ننٛدٕ موٚت۔ أسۍ لارے أمِس شُرۍ پَتہٕ پَتہٕ۔ جماعت اَکھ، یہِ اوس یِوان أکِس پٔنڈِت گَرَس ییٚتہِ، تِمَن ٲسۍ ناو مہدیو پٔنڈِت۔ تٔمِس ٲس تَتہِ تِہِنٛز ہمشیرٕ، سُہ اوس تٔمِس نِش یِوان گژھان۔ أسۍ تہِ لارے شُرۍ پٲٹھۍ پَتہٕ پَتہٕ تہٕ أمۍ روٚٹُس بہٕ کھۄنہِ، أمۍ دیُت مےٚ ہیٚرِ والناوُن چایہِ کوسا تہٕ دیُتُن مےٚ تہٕ دِژٕکھ کَتھ۔ نہ گٔے کَتھ، بَس یُتُے۔ أمۍ ترٛووُس بہٕ یَلہٕ تہٕ درٛاس بہٕ، گٔے بیٚیہِ سکوٗل پَرنہِ۔ اَمہِ پَتہٕ چھُس بہٕ پَکان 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 اَتھ مِشنَس منٛز، مےٚ چھُنہٕ اَمیُک خیال، بہٕ چھُس پَرنَس سۭتۍ۔ اَمہِ وِزِ، ییٚمہِ وِزِ تۄہہِ یِم مہادیو صٲب سَمکھے یَتھ گَرَس منٛز گٔے، اَمہِ وِزِ کیٛاہ ٲس تُہٕنٛز وٲنٛس؟ اَمہِ وِزِ ٲس میٛٲنۍ وٲنٛس، بہٕ اوسُس پَران اَمہِ ساتہٕ اَولَس۔ اَولَس، ٹھیٖک، ٹھیٖک۔ بِلکُل اَولَس۔ گوٚو اَمیُک مطلب کہِ 4 یا 5 یا 6 وُہُرۍ ٲسۍ۔ 6 ؤری ٲسۍ برٛیک تَمہِ کھۄتہٕ دِوان۔ اَہَن حظ۔ 57۔ بِلکُل۔ بہرحال، درٛاے یِم تہِ پانَس تہٕ یِم ٲسۍ نہٕ ٹھہران کُنہِ جایہِ۔ اَمہِ پَتہٕ لوٚگُس بہٕ تہِ پَرنَس کُن، پوٚر مےٚ پٲنٛژمہِ، پاس گوس بہٕ۔ حضرت۔ اَمہِ پَتہٕ گوس بہٕ وۄترٕے سکوٗلَس، تَتہِ اوس میٹرِک۔ کَتھ سکوٗلَس حظ؟ وۄترٕے ہاے سکوٗلَس۔ اَہَن حظ۔ ییٚتہِ زَن ہیڈ ماسٹر اوس تَمہِ دۄہ خواجہ حبیب اللہ شیخ صٲب، یِہُنٛد زَن فرزند چھُ ڈاکٹر اسماعیل۔ تَتہِ روٗد مےٚ فارم ماسٹر، تٔمِس ٲسۍ وَنان ستیانند پٔنڈِت جی۔ اَمہِ پَتہٕ روٗدُس بہٕ پَران اَتہِ ؤرِیَس۔ مےٚ اوس ییٚتہِ شیخ گُنٛڈ منٛز حٲجی علی محمد میٖر، یِم ٲسۍ مےٚ ماسٹر۔ اَتہِ ٲسۍ واریاہ ماسٹر، یِمَن سۭتۍ اوس ہمسایگی زیادٕ پَہنَتھ، یِم روٗدۍ مےٚ اَتھ پٮ۪ٹھ اَتھٕ تھٲیِتھ۔ پوٚر مےٚ شیٚیِمہِ تامتھٕے۔ اِمتِحان دیُتُم، پَتہٕ گوس نہٕ بہٕ سکوٗل کینٛہہ۔ اَمہِ پَتہٕ ییٚلہِ بہٕ اَتہِ بیوٗٹھُس، وۄنۍ اوس مےٚ فقیٖر کانٛہہ، نہ چھَم پَتہ فقیٖر کیٛاہ گوٚو۔ نظرا کٔر وۄنۍ، باقٕے چھُنہٕ کینٛہہ۔ اَمہِ پَتہٕ گوٚو کیونٛس کالا، چھُس بہٕ پَکان پَکان یَتھ لہو لانٛگرَس منٛز۔ باب صٲبَن دوٚپ، دوٚپُن، "ہے، بہٕ گوس بُزرگ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کٔرِتھ کٲم وٲم کینٛہہ۔" بہٕ اوسُس اسلام آباد ووتمُت، اَتہِ درٛاو یارا اَکھ، دوٚپُن، "ہے، گژھکھا پُلیٖسَس منٛز؟" مےٚ دوٚپُس، "ہے، تہِ کیٛاہ گوٚو؟" لوگنَس پُلیٖسَس منٛز، دِتۍ مےٚ 3 رٮ۪تھ۔ میون باب صٲب آو، دوٚپُن، "مےٚ چھِ بُزرگی، ژٕ ژھٕن ترٛٲیِتھ۔" أتھی ترٛٲو مےٚ۔ روٗدُس باب صٲبَس خدمت کران، مٲلِس تہٕ ماجہِ۔ یِم باب صٲب کیٛاہ ٲسۍ اَمہِ وقتہٕ کران حظ پانہٕ یہِ کارٕ کینٛہہ؟ زٔمیٖندٲری۔ اچھا، زٔمیٖندٲری۔ ٹھیٖک چھُ۔ اَمہِ پَتہٕ گوٚو کینٛہہ ٹایما، کوٚر گوٚو مےٚ خانٛدر۔ زایہِ بٔچی اَکھ، ییٚمِس ناو دِلشاد، دِلشاد اختر۔ بِلکُل۔ أتھۍ دوران ووتُس بہٕ اَچھوَل۔ اَچھوَل اوس مےٚ بیٛاکھ یارا سۭتۍ، سُہ اوس سٮ۪ٹھاہ تھدِ پایُک۔ أمۍ نیوٗس بہٕ سُلطان صٲبَس نِش۔ سُلطان صٲب بدس۔ سُلطان صٲب بدس۔ سُلطان صٲب بدس نِش ییٚلہِ ژاس، یہِ اوس لایہِ ڈٮ۪کہٕ کَڑان، مگر مےٚ ووٚنُن نہٕ کِہیٖنۍ۔ أمۍ ترٛوو پَنُن یہِ خٕرقہٕ مُبارک مےٚ پٮ۪ٹھٕ، دوٚپُن، "شۄنٛگ۔" شۄنٛگُس بہٕ أمِس نِش۔ مےٚ درٛاے مُشکِلَن گھنٹہٕ ڈۄڈ گھنٹہٕ درٛاو مےٚ۔ بہرحال آیہِ مےٚ سختی رَژھن عٲرق۔ اَمہِ وِزِ کیٛاہ ٲس تُہٕنٛز وٲنٛس حظ؟ اَمہِ وِزِ حظ ٲس وٲنٛس یِہوٚے 20 ؤری۔ اچھا۔ تقریٖباً 20 ؤری، 20، 21 ؤری۔ اَمہِ ساتہٕ آسہِ ہا نہٕ تُہُنٛد نِکاح وِکاح تہِ وُنہِ سَپدیومُت؟ نِکاح اوس سَپدیومُت۔ اچھا۔ نِکاح اوس سَپدیومُت۔ أمۍ تُج یہِ خٕرقہٕ ہن دِژٕن مےٚ، دوٚپُس، "حضرت، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ۔" یہِ چھُ مےٚ کران زور، مےٚ کوٚر نہٕ کینٛہہ، مےٚ ترٛوو سُہ أتھی تہٕ درٛاس بہٕ۔ ژھوٚٹِس منٛزٕے درٛاس بہٕ۔ أمۍ کوٚر اِشارٕ ہیوٚر۔ دوٚپُن، "گٔژھِو ہیوٚر۔" بہٕ چھُس دِوان وۄنۍ، مےٚ چھُنہٕ پَیی کُنیُک، بہٕ چھُس نہٕ کانٛہہ چیٖزٕے کران۔ ہُمِس نفرٕ دِژٕن گنٛڈٕ ڈٔبۍ تہٕ سِگریٹ ڈٔبۍ۔ مےٚ دوٚپُن، "ژٕ کھس ہیوٚر۔" بہٕ ووتُس ہیوٚر، کھسان کھسان ووتُس بہٕ، بہٕ ووتُس مُقام۔ اَشہِ مُقام۔ اَشہِ مُقام۔ اَشہِ مُقام سَمکھیو مےٚ أمی نفرن ہووُم فقیٖر۔ یِہُنٛد اسمِ شریٖف غلام قٲدِر۔ فقیٖر غلام قٲدِر صٲب چھُ۔ یِمن، یِم سِلسِلے قادریہ سۭتۍ وابستہٕ۔ سِلسِلے قادریہ۔ بنڈ صٲبنہِ پٮ۪ٹھ وٲتِوٕ تُہۍ قٲدِر صٲبَس پٮ۪ٹھ؟ سُہ اوسُس بہٕ سُلطان صٲبَن نِش۔ سُلطان صٲب پوٚتُس گٔے۔ پوٚتُس گٔے۔ اَمہِ پَتہٕ چھُس بہٕ اوٚت اَژان، یہِ چھُ مےٚ ژھٕنان ترٛیٚیہِ لَٹہِ کٔڑِتھ۔ اہن حظ۔ شام تام۔ ترٛیٚیِمہِ لَٹہِ کوٚر مےٚ صحیح، أمۍ، بہٕ نیرٕ وۄنۍ۔ أمۍ تُج بَتہٕ ترٛاما، تُلُن یہِ کھار، زٲنہٕ شاہ صٲبُن سرکار کھار یہِ۔ اہن حظ۔ یہِ چھِ 71ٕچ کَتھ۔ یہِ چھِ 71ٕچ، 71، 72ٕچ کَتھ۔ اَتہِ کھوٚتُس بہٕ ہیوٚر تہٕ اَتہِ وُچھ مےٚ فقیٖر اَکھ حمامَس منٛز آرام ترٛٲیِتھ۔ اَتہِ نفر پانٛژھ 10۔ یِمن نفرن منٛز مےٚ ترٛاو بَتَن، ووٚن، "اَسہِ نہ حظ چھُنہٕ بَتہٕ کھیوٚن، اَسہِ چھُ نیرُن۔" اَسہِ دِژ نہٕ آگن جاے کینٛہہ۔ یِمن اسمِ شریٖف اوس فقیٖر کٔریٖم صٲب۔ دوٚپُن، "یِم دِیِو پَتہٕ، اَسہِ چھُنہٕ کھیوٚن۔" بہٕ گوس أمِس کھۄرو کِنۍ، مےٚ ٲس أمِس کھۄرن مۄٹھ دِنۍ، أمۍ دِژ نہٕ دِنہٕ کینٛہہ۔ دوٚپُن، "نہ۔" اَمہِ ساتہٕ چھُ اَتہِ آسان محمد عبداللہ میٖر صٲب مُقامٕکۍ، یِم SP ٲسۍ۔ اہن حظ۔ حٲجی اسد کُلوٗ۔ بہرحال، یِمو کھیٚیہِ بَتہٕ ہنا، مےٚ وَچہِ ترٛامہِ، دوٚپُن، "اَسہِ چھُ صُبحَنَس سحرَن نیرُن، 10 بَجہِ واتہِ سوپور پٮ۪ٹھ گٲڑۍ۔" ییٚتہِ یِم روزان ٲسۍ، تٔتھۍ سایڈَس، خبر کَمہِ گامٕکۍ ٲسۍ۔ بہرحال، ووٚتھُس بہٕ، اَتہِ چھُ غلام محمد اَنٛزوٲلۍ گٮ۪وان، سَکہٕ محلہٕ۔ کھیوٚو وۄنۍ بَتہٕ وَتہٕ تہٕ چھُ بِہِتھ، بہٕ اوسُس گٮ۪ونان۔ مےٚ روٗد یہِ پننہِ جایہِ ذہن۔ بانگ پٔرٕکھ، بہٕ کھوٚتُس بیٚیہِ واپس مُقام۔ اَمہِ ساتہٕ چھُ کٔرِم صٲبَس دٔج گنٛڈان۔ آز بہٕ چیٚیَم چاے اَتی فقیٖرَس نِش، اَتہِ اوس بنڈار، اَتہِ ٲسۍ واریاہ لُکھ۔ 10 بجہِ وُچھو یِمن مےٚ، تِمن سارنٕے 10 بجے ٲسۍ، یِمن ووت میٹاڈور اورَے، نیوٗکھ یہِ جلوٗس کِس صوٗرتَس منٛز تہٕ کوٚر مےٚ پَنُن سفر شروٗع۔ ییٚمہِ ساتہٕ مےٚ پَنُن سفر شروٗع کوٚر، مےٚ ییٚمِچ تڑپ چھِ، تہِ چھُنہٕ مےٚ میلان کینٛہہ۔ اچھا، تہِ میوٗل نہٕ اَتٮ۪ن تۄہہِ کینٛہہ حظ؟ 25 ؤرِین کٔر مےٚ أمِس خدمت۔ وٕنکٮ۪ن تہِ اِنشاء اللہ تِم چھِ حیاتٕے وٕنہِ۔ وٕنکٮ۪ن تہِ چھِ تِمن نِش گژھان، مگر یہِ میون مقصد اوس، یۄس میٲنۍ ترٛیش ٲس۔ سُلطان صٲب، بۄدَس گٔمِس نِش گٔیوٕ تہِ گوٚو نہٕ اَتٮ۪ن تۄہہِ حل؟ کُنی جایہِ گوٚو نہٕ مےٚ۔ ٹھیٖک حظ۔ اوٚتام مطلب، یِم تۄہہِ سُلطان صٲب بۄدَس گٔمۍ صٲبٕنۍ کَتھ کٔروٕ تۄہہِ، تِم ٲسۍ، گۄڈٕنِچی کَتھ چھِ، تِم ٲسۍ فنا فی اللہ۔ تِمو دیُت تۄہہِ اِشارَن منٛز کینٛہہ چیٖز ہٲوِتھ کہِ یِمو تِم تۄہہِ پَلو کھٕرکہٕ ترٛوو پٮ۪ٹھٕ۔ اَوا، اَوا، بِلکُل دیُت مےٚ اِشارَن۔ یِم سُلطان صٲب بۄدَس گٔمۍ ٲسۍ، تِم ٲسۍ فنا فی اللہ سۭتۍ۔ یہِ چھُ، we noted this point. بِلکُل۔ مگر اَمہِ پَتہٕ گٔیوٕ تُہۍ قٲدِر صٲبَس نِش حظ، یِم قٲدِر صٲب عیش مُقام ٲسۍ حظ۔ یعنی کہِ لٲجوٕ تۄہہِ پَنُن یُس پَنُن مِشن پَکناوُن۔ مِشن پَکناوُن۔ اَہَن حظ۔ 25 ؤرِین تامَتھ گٔیوٕ نہٕ تُہۍ مطمئن، کلام گٔیوٕ نہٕ تُہۍ مطمئن۔ یہِ ترٛیش ہَمی نہٕ اَتٮ۪ن کینٛہہ۔ ترٛیش ہَمی نہٕ کینٛہہ۔ پٔکِو حظ۔ اَکھ کلام یِتھ کٔنٮ۪تھ، در تلاشِ شوقِ عشقس، ماہِ منش نو۔ بِلکُل۔ زانہِ کیٛاہ سنا بندٕ غٲفِل، مانہِ اَمہِ کُے نو۔ اَمہِ پَتہٕ کیٛاہ سپدیو حظ یُس تۄہہِ؟ ییٚمہِ ساتہٕ مےٚ یہِ بوٗز، یہِ آو میٛانٮ۪ن گوشن منٛز، مےٚ لٔج ترٛیش اَمہِ سۭتۍ۔ مےٚ دوٚپ، مطلب، تۄہہِ کٔروٕ اَکھ بیعت، گٔیا تۄہہِ قٲدِر صٲبَس سۭتۍ؟ تٔمِس تہِ اوس یُن گژھُن، بیعت گٔے سۄ أتِتھ سیٖروَنۍ۔ نہ، بہٕ چھُس دَپان، کُنہِ قٕسمٕچ بیعت گٔیا تۄہہِ تٔمِس؟ بیعت گٔے نہٕ کینٛہہ۔ پٔکِو حظ۔ اوکے۔ بہرحال، بہٕ چھُس أتھۍ سۭتۍ۔ اَمہِ پَتہٕ پوٚکُس بہٕ، چھُس پھیران، چھُس ژھانڈان۔ مےٚ چھَنہٕ یہِ ترٛیش ہٮ۪وان وَندٕچ کینٛہہ۔ چھُس بہٕ بوزان گٮ۪وُن، مےٚ چھُ یِوان پسنٛد۔ وہاب صٲب چھُ، احمد صٲب بٹوٲرۍ چھِ رحمتہ اللہ علیہ، باقٕے چھِ، احد صٲب زرگر چھُ یا کانٛہہ تہِ، مےٚ چھُنہٕ یِوان آیا گٮ۪وُن بوزنس ٹوٹلی کٲنٛسہِ نہٕ۔ کیٛازِ بہٕ چھُس تلاشس منٛز۔ زانہِ کیٛاہ سنا بندٕ غٲفِل، مانہِ اَمہِ کُے نو بناو۔ بہٕ چھُس دَپان، بہٕ کیٛازِ روٗدُس غٲفِل؟ بہٕ کیٛازِ چھُس نہٕ سمجھان، ییٚلہِ یہِ دٔریاوا چھُ، اَتے سیر سپدان چھِ، مےٚ کیٛازِ چھَنہٕ یہِ ترٛیش ہٮ۪وان؟ مطلب، اَکھ چیٖز آو مےٚ تھوڑا رَژھ کھنٛڈ، أکِس چیٖزَس منٛز آو مےٚ فی رَژھ کھنٛڈ، ترٛیش لَگہِ تٔمۍ سٕے، ییٚمِس گۄڈٕ جنوٗن کانٛہہ آسہِ۔ جنوٗن کانٛہہ آسہِ۔ یُس یہِ جنوٗنُک مسلٕچ کَتھ چھےٚ، ییٚمہِ وِزِ اِنسانَس منٛز کانٛہہ چیٖز وۄتھان چھُ تھوٚد، یعنی کہِ یَتھ أسۍ وَنان چھِ کۄڈرٕ کانٛہہ وۄتھُن۔ وٕنکہِ کِس دَمَس تامَتھ، ییٖتِس کالَس تۄہہِ پَنٕنۍ دٔلیٖل ؤنِوٕ کہِ گۄڈٕ سپدیوٕ، گٔیوٕ تُہۍ مُلاقٲتی سُلطان صٲبِ بَدَس گٲمِس نِش۔ مُلاقاتَس۔ ییٖتِس کالَس تہِ اوس نہٕ وٕنہِ تۄہہِ ذہنَس منٛز کَمہِ اینٛگلہٕ اوس تۄہہِ یہِ سونٛچُن زِ مےٚ کۄس ترٛیش چھےٚ ضوٚرَتھ؟ نہ، مےٚ اوس نہٕ، بہٕ اوسُس سیوٚد مُلاقاتَس۔ تی چھُس بہٕ وَنان، یہِ کۄس ترٛیش ٲس تۄہہِ، یہِ کَتٮ۪تھ یہِ ٲس ترٛیش، ترٛیش کَمِچ ٲس تۄہہِ؟ ترٛیش ٲس اَمِچ، یُس یہِ تصوفا چھُ، یُس یہِ اَمِچ حقیٖقتھا چھُ، یُس اَمیُک مغز چھُ، یہِ اوسُس بہٕ ژھانڈان۔ اچھا۔ مین اوس مغز کہِ اصلی صوٗفیتٕے چھُ تہٕ یہِ کیٛاہ چھُ؟ ییٚتٮ۪ن چھُ عرض مےٚ حظ، اَمیُک یُس زَن اِنٹرٛسٹ چھُ اَمہِ سلوٗکچہِ وَتہِ ہُنٛد، حضرت۔ اَمہِ تصوف، یہِ کَتٮ۪ن گوٚو تۄہہِ پانَس منٛز؟ یہِ گوٚوا کٲنٛسہِ وٕچھِتھ تۄہہِ بیدار کِنہٕ یہِ اوس بذاتِ خۄد؟ یہِ گوٚو مےٚ شوق، لۄکچار پانہٕ پٮ۪ٹھ اوس مےٚ اَمیُک شوق۔ ٹھیٖک۔ لۄکچار، بہٕ اوسُس گٮ۪وُن بوزان، لۄکچار پانہٕ پٮ۪ٹھ اوس مےٚ شوق۔ اَمِچ ماے ٲس تۄہہِ لۄکچار پٮ۪ٹھَے؟ لۄکچار پانہٕ پٮ۪ٹھ۔ ٹھیٖک حظ۔ اَہَن حظ۔ اَمہِ پَتہٕ حظ کٔر مےٚ کٲمہ، ییٚلہِ نہٕ مےٚ یہِ ہَمن چھُ یہِ جوش۔ ییٚتہِ چھِ کینٛہہ نفر، تِم تہِ چھِ واریاہ سٲتھی، یِم أمِس علی بابَس نِش، علی جنابِ ڈار صٲبَس نِش گژھان ٲسۍ۔ دوٚپُکھ، "ہے پَکھ، أسۍ گژھو وۄنۍ ڈار صٲبَس نِش۔" یِم کَتِکۍ ٲسۍ ڈار صٲب؟ ییٚتکی ڈار ٲسۍ، ڈار صٲب ٲسۍ بَٹہٕ پورِ روزان کھنہٕ بَل، اِسمِ شریٖف اوسُکھ جنابِ علی محمد ڈار صٲب، سٮ۪ٹھاہ عٲرِف، سٮ۪ٹھاہ خۄش اخلاق، نرم گُفتار، سادٕ لباس، سادگی منٛز ٲسۍ، مگر کمال اوس واریاہ تھوٚد۔ کمالس منٛز ٲسۍ عٲرِف، پٔزۍ پٲٹھۍ ٲسۍ عٲرفِ باللہ۔ اَمہِ پتہٕ کٔر یِمن سۭتۍ، مےٚ سۭتۍ کَتھ باتھ، کٔر اَسہِ دۄیوٕے کَتھ۔ دوٚپُن، "کیٛاہ سا چھُکھ ژھانڈان؟" مےٚ دوٚپُس، "نہ حظ، آس کُنہِ نِش۔" دوٚپُن، "کَمہِ خٲطرٕ؟" مےٚ دوٚپُس، "کیٛاہ سا کٔرۍتو عطا اَمہِ معرفت منٛز۔" دوٚپُن، "ہے، تِتھ کٔنۍ بہرحال، پَکھ حظ اَپور۔" توٚرُس بہٕ اَپور، ؤنۍ مےٚ أمۍ کَتھ۔ یہِ گوٚوا تۄہہِ گۄڈٕنِکسٕے مُلاقاتَس منٛز؟ گۄڈٕنِکسٕے مُلاقاتَس منٛز۔ اچھا۔ ؤنۍ مےٚ أمۍ کَتھ۔ اَہَن حظ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ اَمہِ برونٛٹھ سَپدیوا تۄہہِ کانٛہہ گُفتار ڈار صٲبَس سۭتۍ؟ نہ، نہ، کِہیٖنۍ۔ یہِ اوس گۄڈٕنیُک گُفتار۔ گۄڈٕنیُکُے۔ أمۍ دِژ نظر، مےٚ اوس نا پَتہٕ آمُت، اوس نا بہٕ ژھانڈان ژھانڈان۔ مےٚ ٲس نا تشنگی۔ بہرحال، وۄنۍ أنۍ مےٚ کَتھ، مےٚ بدلیو حال۔ ٹھیٖک۔ بہٕ چھُس أتھۍ سۭتۍ، مےٚ چھُنہٕ یورُک یہِ خیالا آسان، بہٕ چھُس آسان أتھۍ سۭتۍ۔ أمۍ کیٛاہ ووٚن مےٚ تہٕ مےٚ کیٛاہ ووٚنُس۔ اَمہِ پَتہٕ چھِ فی دۄہ آتھوار لَگان۔ اَکھ کَتھ، یہِ پَکناوو أسۍ حظ، ییٚمہِ برونٛٹھ أسۍ یہِ پَکناوو أسۍ برونٛٹھ حظ، ییٚمہِ وِزِ کَتھ سَپدے، اَہَن حظ۔ تۄہہِ ووٚنوٕ اَمہِ وِزِ سَپدیو حال۔ حال بدلیو مےٚ منٛز۔ مطلب، یہِ کَتھ منٛز بدلیو حظ یہِ حال؟ یہِ بدلیو یَتھ منٛز مےٚ ٲس تلاش۔ یہِ بدلیو وجوٗدَس کِنہٕ بیٚیہِ کُنہِ چیٖزَس بدلیو؟ نہ حظ، وجوٗدَس کیٛاہ بَنہِ؟ یہِ بدلیو أنٛدروٗنَس، یُس وجوٗدَس منٛز بٔسِتھ چھُ، تَتھ بدلیو۔ تۄہہِ کِتھ پٲٹھۍ گوٚو سُہ؟ مےٚ آو سیوٚد بوزنہٕ کہِ أمۍ ؤنۍ مےٚ اَصٕل کَتھ، یہِ بہٕ ژھانڈان اوسُس، تہِ ووٚن مےٚ۔ وٕچھ حظ، کَتھ چھِ یِتھ پٲٹھۍ زِ معاملہٕ چھُ سیٹسفایڈ، یعنی کہِ یقیٖن کٔمِس میلیو کہِ وۄنۍ گوٚو صحیح؟ یقیٖن میلیو مےٚ پانَس، مےٚ گٔے اَکھ کیفیت پٲدٕ، یَتھ منٛز مےٚ خوشی گٔے أنٛدرٕ دِلَس۔ اچھا۔ سا، یہِ چھُ صحیح۔ یۄس یہِ معاملہٕ سپدیو، یعنی کہِ ییٚمہِ وِزِ کَتھ سپدے، کَتھِ ہُنٛد گُفتار سپدیو، یعنی کہِ ییٚمہِ وِزِ بیعت، یَتھ أسۍ وَنو کٲشِرۍ پٲٹھۍ بیعت أسۍ وَنو۔ حضرت۔ ییٚمہِ وِزِ تۄہہِ مُرشِدَس سۭتۍ بیعت سپدے، ڈار صٲبَس سۭتۍ سپدے، بیعت سپدے، یہِ حال روٗدا کینٛژھس ٹایمَس کِنہٕ واریاہَس ٹایمَس؟ یہِ روٗد واریاہَس ٹایمَس۔ یہِ چھُ وٕنکٮ۪ن تہِ چَلان۔ نہ، بہٕ چھُس دَپان تَمہِ وِزِ یُس تَمہِ وِزِ روٗد یہِ واریاہَس کالَس۔ اَہَن۔ بہٕ اوسُس أتھۍ سۭتۍ یوٚتام بہٕ گَرٕ تہِ ووتُس۔ اَہَن حظ، پٔکِو حظ۔ اَمہِ پَتہٕ چھُس بہٕ اَتھ سۭتۍ کَران۔ أمۍ اوٚن مےٚ سَمٕجھ، "الست بربکم قالوا بلیٰ"۔ جناب ڈار صٲبَن۔ یُس تۄہہِ "الست بربکم" تہٕ "قالوا بلیٰ" ووٚنوٕ۔ حضرت۔ یہِ وعدٕ سپدیو آدمس، ییٚمہِ وِزِ یہِ وجوٗد آدم سُنٛد بناونہٕ تہِ آو۔ بہٕ کرٕ گۄڈٕ پوٗرٕ۔ حضرت، حضرت، ؤنِو تُہۍ، بہٕ چھُس بوزان۔ آدم سُنٛد ییٚمہِ وِزِ وجوٗد تیار گوٚو، اَمہِ وِزِ تہِ آو وَننہٕ، "الست بربکم" تہٕ "قالوا بلیٰ"۔ بِلکُل۔ ییٚمہِ وِزِ تۄہہِ ووٚنوٕ، مےٚ تہِ باسیو کہِ "الست بربکم" تہٕ "قالوا بلیٰ" ہسا گوٚو۔ یہِ کٔمۍ چیٖزن، کَتھ چیٖزس کوٚر اقرار حظ؟ یہِ کوٚر، اَتھ کُس جسم ٹھہراوو؟ "الست بربکم قالوا بلیٰ"، اَتھ کُن ٹھہراوو؟ یہِ چھُ بے چوٗن، بے چوگوٗن، بے رنٛگ تہٕ بے نموٗن۔ وۄنۍ چھُ یہِ، مےٚ چھُ أکِس جایہِ ووٚنمُت کلامس منٛز، وعدٕ ساریو وعدٕ کوٚرمُت، آدن یاد پاو تُہۍ۔ مےٚ پیوٚو یہِ وعدٕ یاد۔ مےٚ دوٚپ، یہِ چھُ کَتہِ تام گوٚمُت یہِ وعدٕ؟ مےٚ اوٚن أمۍ بَبَن سَمٕجھ صحیح، یہِ کَتٮ۪تھ چھُ گوٚمُت، یہِ کَتٮ۪تھ آو، "الست بربکم" کِتھ کٔنۍ چھُ، "قالوا بلیٰ" کِتھ کٔنۍ چھُ۔ یہِ اوٚن مےٚ سَمٕجھ أمۍ مٔنٛزۍ مٔنٛزۍ مٔنٛزۍ، پَتہٕ روٗد مےٚ بیٚیہِ اَتھ، یہِ ہسا یہِ، کَران، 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 کَران۔ اَمہِ پَتہٕ گوٚو مےٚ پنٛنہِ جایہِ ذہن، مےٚ بدلے پَنُن یہِ پوزِشَن۔ مےٚ ووٚن، چارپا فربہ شود از خورد و نوش۔ چارپا فربہ شود از خورد و نوش، آدمی فربہ شود از راہ ہوش۔ اَتھ کٔرۍتو تھوڑا کٲشِر پٲٹھۍ تشریح، کیٛازِ سارنٕے چھُنہٕ یہِ فارسی حظ سمجھ تران کِہیٖنۍ، یہِ چھُ پٔرشن، پٔرشن چھُنہٕ سارنٕے سمجھ، تھوڑا کٔرۍتو اَتھ وضاحت۔ وضاحت نہ، مطلب، کٲشِر لنٛگویج منٛز حظ۔ چارپا فربہ۔ گُپُن، گُر، داند، أمِس ییٚلہِ کھٔج پھل دِمو، فیٖڈ دِمو، پرٛٮ۪تھ کانٛہہ پھل دِمہوس، یہِ چھُ تازٕ گژھان، کِنہٕ گوٚد گژھِ؟ بِلکُل۔ ییٚمہِ ساتہٕ یہِ فربہ گوٚو، آدمس ییٚمہِ ساتہٕ گوشن منٛز کتھ گٔیہِ، سیٖرٕچ کتھ گٔیہِ، یِتھ کٔنۍ ہُمِس یہِ کھٮ۪ن تران چھُ، یِتھ کٔنۍ چھُ ییٚمِس روحس تہِ کھٮ۪ن تران یہِ امیُک۔ یہِ چھُ فربہ، یہِ چھُ پننہِ جایہِ آسان بڑٕ خۄش، مطمئن سان آسان کہِ مےٚ بوٗز کیٛاہ تامَتھ، کیٛاہ تام چھُ۔ کتھ چھِ، یہِ ووٚنوٕ تۄہہِ، یہِ چھا، یہِ کُس چھُ؟ یہِ چھا روحٕے بوزان یہِ کتھ حظ، یۄس بیعت سپدان چھِ؟ اہن حظ، اتھ کُس چھُ بوزان؟ کال را بگذار صاحبِ حال شو۔ کال را بگذار صاحبِ حال شو، پیشِ مردِ کاملِ پامال شو۔ یہِ چھُس بوزناوُن کاملٕے۔ ہُمِس گژھِ آسُن اَمہِ خٲطرٕ بانہٕ، أمِس گژھِ آسُن رٹنُک طریٖقہٕ۔ یہِ چھُ کال را بگذار صاحبِ حال شو۔ یہِ ہسا زانہِ اَمِچ کَتھ سُہ، یُس صاحبِ حال آسہِ۔ پیشِ مردِ، ییٚمہِ ساتہٕ تہِ کٲنٛسہِ ہٕنٛدۍ کھۄر رٔٹِن، پیشِ مردِ کاملِ پامال شو۔ ییٚمہِ ساتہٕ أمۍ کٲنٛسہِ دِژ پاین تھپھ کٔر، دامنس تھپھ کٔر، أمِس چھُ اَمہِ سۭتۍ یِوان ہوش۔ یِتھَے کٔنۍ چھِ فربہ گژھان، یِتھ کٔنۍ چاروٲے یا کانٛہہ فربہ گژھان، یِتھ کٔنۍ چھُ اِنسان ییٚمہِ ساتہٕ أمۍ سٕنٛدِس روحس کھٮ۪نہٕ ہن پیٚیہِ، یہِ چھُ فربہ گژھان اَمہِ ساتہٕ۔ مگر اکھ چیٖز گوٚو مےٚ اَتھ تھوڑا رژھ کھنٛڈ فی رژھ کھنٛڈ حظ۔ قرآنِ مجیٖد چھُ وَنان کہِ مےٚ ہسا بنوو اَکوے روح۔ قرآنِ مجیٖد چھُ ایکسپلین کران، تی چھُ شاید عمران صٲب حظ کران کہِ مےٚ کوٚر اکھ روح، ییٚمہِ وِزِ مےٚ کاینات منٛز، یہِ چھِ کایناتٕچ دٔلیٖل چھِ کِتھ پٲٹھۍ کیٛاہ چھِ وَنان، تَمہِ پَتہٕ ہسا بنوو مےٚ اکھ روح۔ یُس یہِ اکھ روح چھُ، اَمہِ پَتہٕ ہسا کوٚر مےٚ یہِ ڈِسٹربیوٗٹ الگ الگ۔ قرآن چھُ تسلیٖم کران۔ بِلکُل، بِلکُل۔ سورہ نساء منٛز چھُ آیت یِتھ کٔنۍ حظ کہِ مےٚ بنوو حضرت آدم یا اکھ نر تہٕ مادٕ بنوو مےٚ۔ تہٕ اَمہِ منٛز کٔڑٕم پَتہٕ سٲرٕے ذُریات۔ حضرت آدم ییٚلہِ سِنگل اوس، اَکُے اوس یا قرآنِ مجیٖد چھُ بیٚیہِ کِس جایہِ تہِ وَنان، دَپان چھُ، مےٚ ہسا یُس آدم سُنٛد، یُس اولادِ آدم چھُ، أمِس منٛز ہسا ترٛٲو مےٚ سۄ اکھ چیٖز اکھ، یُس مخلوٗقاتن منٛز ساروی کھۄتہٕ سپیشل چیٖز۔ یا علی صٲب چھُ وَنان حظ، یُس باب چھُ وَنان، بابن چھُ أکِس جایہِ ووٚنمُت، کانہِ آدم معنی چھُے لا انتہا۔ تٔمۍ دیُت آدمس اکھ ویلیو اکھ حظ۔ آدمس چھُ ویلیو، مگر کتھ کتہِ تھایہِ؟ یی چھُس بہٕ یژھان حظ کتھ کتہِ؟ دٔپِو تُہۍ تتہِ آ قالو بلیٰ۔ کتہِ؟ یہِ چھُ کۄس تام جاے؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ دٔپِو تُہۍ تتہِ آ قالو بلیٰ۔ ہُشیار گژھتا بوزوٕنی۔ صحیح۔ یہِ چھُ عالمِ ارواحٕچ کتھ۔ اَدٕ آو آدم۔ کٔر نہٕ اَسہِ عالمِ ارواحٕچ، أسۍ ٲسۍ وُنہِ تھوڑا رژھ کھنٛڈ نہ، بہٕ وَنہٕ، منٛز یہِ تُہٕنٛدِس حظ، یہِ آو کلامس منٛز۔ یہِ آو کلامس منٛز۔ یہِ کتھ کتھ رنگہِ حظ؟ یہِ چھُ کتھ کتھ رنگہِ۔ اتھ چھُ پیومُت وعدٕ، ساروِیو وعدٕ کوٚرمُت، آدن یاد پاو تۄہہِ۔ سادٕ مولا وٕچھِتھ بوٗزِتھ، نادنٕے کن تھاو تۄہہِ۔ یاد پاتو قالو بلیٰ، کیازِ لوگُتھ کوٚل تہٕ زوٚر؟ چھُ اِنسانس کوٚل تہٕ زوٚرُے بنُن۔ اَتہِ چھُ أکِس مِثالہِ منٛز مےٚ ووٚنمُت، زادِ راہ چھُے تا ابد تی، ہاژٕ مو مٔشراو تُہۍ۔ ترٛاو غفلت، روز بیدار، ادٕ سپدی وصلہِ یار۔ تھاو تو لے راتھ تہٕ دۄہ، نیری وام تاو تُہۍ۔ ییٚلہِ ترٛیشا چٮ۪مو، کھٮ۪نا نہ کرو، تیٚلہِ چھُ گژھنٕے تیٚری أنٛدرٕ۔ لاگ بُلبُل کر تہٕ سالا، ہر طرف چمنن دِوُن۔ زاگ ہٮ۪تس نیٖرۍ پوشن، یِم ببرِ ٹوٗرۍ سگناو تُہۍ۔ ہوشہِ ژانس در گُلِستان، رنگہٕ رنگہٕ پھُلہٕ یاہ گُلن۔ پوشوٕے کیٛاہ جوش دیُتمُت، گُل تہٕ گُلزار چھاو تُہۍ۔ لولہِ للوُم آدنُک یار، تس سوا ما چھُم قرار، بلہِ دوٚدمُت سیٖنہٕ میونُے، یارٕ ول شہلاو تُہۍ۔ یُس یہِ شٲعری ہُنٛد شوق چھُ، یہِ کر پٮ۪ٹھ گوٚو پتہٕ تۄہہِ حظ؟ یہِ گوٚو مےٚ لگ بگ 2000 پٮ۪ٹھ برونٛٹھٕے۔ 2000 مطلب برونٛٹھٕے۔ گوٚو آز برونٛٹھ 22 ؤری برونٛٹھٕے۔ اہن حظ۔ اہن۔ پتہٕ کوتاہ شٲعری ہُنٛد، کوتاہ باسیو تۄہہِ یہِ، اَتھ اوسا کانٛہہ نظر وظر حظ پتہٕ دِوان تۄہہِ، یہِ کٔمۍ، اَتھ کرا کانٛہہ رہبری وہبری کٲنٛسہِ؟ نہ، نہ، مےٚ ہوو نہٕ کٲنٛسی۔ اچھا، اچھا۔ یہِ چھُ بنٛدٕے۔ مطلب، نٮ۪بر چھُنہٕ وُنیُک نٮ۪بر چھُنہٕ یہِ گوٚمُت۔ کِتابہِ ہِنٛدِس نہ حظ، ٹوٹل نہٕ، نہ گیومُت دیُتمُت کانٛہہ۔ اچھا، اَتھ سلوٗک چہِ وَتہِ منٛز چھُ أکِس جایہِ، وَنہٕ کَرٕ بہٕ یہِ عرض کہِ أکِس جایہِ چھُ قرآنَس منٛز حظ، لقد خلقنا الانسان فی احسن تقویم، یعنی کہِ مےٚ ہسا بنوو یہِ تھٔدِس پیمانس پٮ۪ٹھ۔ بیٚیِس جایہِ چھُ، والعصر ان الانسان لفی خسر، مےٚ ہسا ترٛوو خسارس منٛز۔ خسارس منٛز۔ اتھ سلوٗک چہِ وتہِ منٛز کتٮ۪ن چھُو تُہۍ پنٕنۍ یِم تۄہہِ تجرُبات چھِو اتھ منٛز کٔرمٕتۍ، کتٮ۪ن چھُو لبان کہِ انسان کتٮ۪ن چھُ اتھ منٛز خسارس منٛز تہٕ کتٮ۪ن چھُ یہِ تھٔدِس پیمانس پٮ۪ٹھ؟ اتھ پٮ۪ٹھ کٔرۍتو تھوڑا تشریح حض۔ خسارس منٛز چھُ انسان تتٮ۪تھ، ییٚتٮ۪تھ أمِس کینٛہہ پٮ۪وان چھُ ترٛاوُن۔ ٹھیٖک۔ أمِس پٮ۪وان چھُ کینٛہہ ترٛاوُن، کینٛہہ پٮ۪وان چھُس چھاوُن۔ صحیح۔ ترٛاوُن مطلب گوٚو، ییٚمہِ ساتہٕ رہبر کوٚر۔ صحیح۔ رہبرس سۭتۍ گٔے وابستگی۔ ٹھیٖک۔ رہبر ؤنۍ أمِس کتھ۔ اتھ چھِ أمِس پتہٕ فرق کرٕنۍ، مےٚ کیٛاہ کیٛاہ چھُ کرُن۔ اتھ چھُ چشم، یہِ گژھِ روزُن سیوٚد۔ اتھ چھِ زٮ۪و، یہِ گژھِ روزٕنۍ سیوٚد۔ اتھ چھِ کن، یِم گژھن روزٕنۍ سیوٚد۔ یِم چھِ اتھٕ، یِم گژھن نہٕ کٲنٛسہِ پٮ۪ٹھ غلط پکٕنۍ۔ یِتھ کٔنۍ صحیح۔ أزِکۍ کینٛہہ پیٖر صٲب چھِ، صحیح کتھ۔ یِم تُلِکھ قلم تہٕ کاغذ، لیکھِکھ تعویٖذ پھٔتلہٕ۔ اسہِ نِش چھُنہٕ یہِ کینٛہہ۔ صحیح کتھ۔ اسہِ نِش مطلب توٚر نہٕ مےٚ حض فِکرِ۔ اسہِ نِش چھُنہٕ کینٛہہ، اسہِ نِش گوٚو، وننزل القرآن ما هو شفاء ورحمۃ۔ اسہِ کوٚر ییٚتٮ۪ن عرض حض، کیازِ کہِ ییٚتٮ۪ن چھُ قرآن انسان سٕنٛز کتھ کران، تتھ منٛز چھُ یِوان ہر کانٛہہ۔ ہر کانٛہہ۔ کیازِ کہِ ییٚتٮ۪ن انسانن ووٚن أمۍ کہِ یہِ ہسا چھُ خسارس منٛز، تہٕ بیٚیِس جایہِ ووٚنُن یہِ ہسا چھُ تھٔدِس پیمانس۔ تھٔدِس پیمانس پٮ۪ٹھ۔ تہٕ اتھ سلوٗک چہِ وتہِ منٛز کتٮ۪ن چھُ یہِ معاملات؟ یِم چھِ ضروٗری۔ عام انسانس منٛز تہِ اگر أسۍ وٕچھو، تٔمِس منٛز تہِ چھِ بدی۔ سٲری چیٖز چھِ۔ گوٚو وۄنۍ ییٚتٮ۪ن تۄہہِ بُزرگ چھِو، گۄنمات چھِ آسان اتھ منٛز، یِمن چھُ امیُک آسان اِن ڈیٖپ رِسٔرٕچ تجرُبہٕ۔ تہٕ کتٮ۪ن چھِو تُہۍ اتھ منٛز لبان کہِ بذاتِ خود ییٚتٮ۪ن یہِ اکھ انسان چھُ، یہِ کتٮ۪ن چھُ اتٮ۪ن، کمہِ وجہ سۭتۍ چھُ یہِ خسارس منٛز پیومُت؟ یہِ چھا اتٮ۪ن، ییٚتٮ۪ن یہِ ماجہِ ہِنٛدِ یٔڈ پٮ۪ٹھ منٛز آو ہٮ۪نہٕ، یہِ چھا تتہِ پٮ۪ٹھے، تتٮ۪ن چھا أمِس کانٛہہ معاملہٕ سپدان، کِنہٕ یہِ چھُ نٮ۪بر نیٖرِتھ پتہٕ خسارس منٛز پٮ۪وان تہٕ ییٚتٮ۪ن چھُ أمِس پتہٕ؟ یہِ چھُ نٮ۪بر نیٖرِتھ پتہٕ، یہِ چھُنہٕ أنٛدرٕ سپدان۔ یہِ چھُ نٮ۪بر، تُہُنٛد وَنُن چھُ حض، یہِ چھُ نٮ۪بر نیٖرِتھ خسارس منٛز ییٚمہِ ساتہٕ یہِ زاو، سُے ہو اوسُے، سُے ہو چھُے۔ کس لوسہٕ لٕیے سُے ژھاران۔ یس لوسہٕ لٕیہِ دارِ، تٔمۍ وُچھ سُے۔ کس لوسہٕ لٕیے سُے ژھاران۔ در شِکمِ مادر اوسُس بٕے، روٗزِتھ اوسُس منٛز پردن۔ گِنٛدنا اوسُس کران کینٛہہ چینَے۔ کس لوسہٕ لٕیے سُے ژھاران۔ یہِ چھِ زینٕچ کتھ۔ زاس یام نٮ۪تھنُن، نٲلۍ کینٛہہ نہٕ مےٚ۔ آز در دُنیا اوسُس رِوان۔ ودان ودنٕے آس۔ تامتھ نِدا گوشن مےٚ گٔیے۔ تمہِ ساتہٕ تہِ چھُ نِدا گژھان۔ کس لوسہٕ لٕیے سُے ژھاران۔ نِدا بوٗزِتھ، صدا بوٗزِتھ نِدا مےٚ گٔیے، یس لوسہٕ لٕیے سُے ژھاران۔ امہِ پتہٕ چھُ یہِ گٔمِس پران بٲنۍ بانگ۔ ییٚمہِ ساتہٕ یہِ زاو، نٲلۍ نہٕ کینٛہہ نہٕ مےٚ، آز در دُنیا اوسُس رِوان۔ تامتھ نِدا گوشن مےٚ گٔیے، کس لوسہٕ لٕیے سُے ژھاران۔ نِدا بوٗزِتھ مُدا اوسُے، نِدا کٔمۍ سنا دیُت، کُس سنا چھُے؟ مُدایہِ مطلب اوسُس بٕے، کس لوسہٕ لٕیے سُے ژھاران۔ ووتُس بہٕ مطلبس پننِس، ییٚمہِ ساتہٕ بہٕ بالغ گوس، یہِ بانگ گٔے مےٚ کنن۔ بانگ گٔے مےٚ کنن، چاہے یہِ کٔمۍ پٔر، کٔمۍ نہٕ پٔر، ماجہِ کٔر کنن تھپہِ ہنا، یہِ چھا صحیح؟ یہِ چھُ یِوان ودان ودان، پتہٕ چھِ أمِس بٲنۍ بانگ پران۔ ییٚمہِ ساتہٕ أمِس أمۍ بانگ پٔر، أمِس چھُ کران اکھ اِنسان کنس تھپھ۔ یہِ چھُ لۄکچار، یہِ چھُ زینُک دۄہ۔ اَمہِ ساتہٕ چھُ ودنٕکۍ ساتہٕ تہِ ژھۄپہٕ کران۔ یہِ چھُنہٕ ہٮ۪وان اَمہِ ساتہٕ ودُن کینٛہہ، یہِ چھُ بوزان بانگ۔ یہِ بانگ تہِ چھُ کُنہِ جایہِ مُجراونٕے۔ یہِ بانگ تہِ چھُ کُنہِ جایہِ مُجراونٕے۔ یہِ چھَنہٕ ہنٛگہٕ تہٕ منٛگہٕ چھِ یہِ بانگ۔ یہِ چھِ کَتھ حض، عمران صٲبٕنۍ کَتھ چھِ روزِ جٲری، اِنشاء اللہ کَتھ باتھ چھِ روزان جٲری حض۔ اوٚتامَتھ تہِ کٔر اَسہِ کَتھ حض کہِ مُرشِد۔ مُرشِد۔ اوٚتامَتھ کٔر اَسہِ کَتھ حض، تۄہہِ ؤنِو، تۄہہِ پَنُن کلام تہِ بوزنووُ، اَتھ منٛز تہِ چھِ مُرشِد سٕنٛز دٔلیٖل حض۔ حضرت۔ مُرشِدَس تہٕ طٲلبَس درمیان کُس چیٖز چھُ سُہ واٹھ، یُس چیٖز یِمَن اَکھ أکِس رَلاوان چھُ؟ اَتھ منٛز چھُ یُتھ واٹھ، طٲلب گژھِ آسُن طلبگار۔ نہ، مےٚ ؤنۍ نہٕ وۄنۍ طٲلبہٕ سٕنٛز کَتھ نہ، کِہیٖنۍ۔ یہِ گژھِ، یِمن واٹھ کیٛاہ چھُ آسان؟ یِمن کُس چیٖز چھُ کٔمِس نِش اَنان؟ یہِ چھُ اَنان، یُس یہِ اَتہِ پٲدٕ گژھٮ۪س، ییٚمِس ماے گژھٮ۪س، ییٚمیُک محبت گژھٮ۪س۔ اَتھ ہٮ۪کو أسۍ ناو کانٛہہ دِتھ؟ اَتھ کیٛاہ ہٮ۪کو ناو دِتھ؟ ٹھیٖک۔ عٲرفو آسہِ اَتھ کانٛہہ نَتہٕ کانٛہہ ناو۔ مطلب، کیٛاہ ناو دِنَس؟ یُس چیٖز کُنہِ چیٖزَس سۭتۍ رَلاوِ۔ مطلب، أسۍ چھِ آمٕتۍ حض تۄہہِ نِش حض ہیٚچھنہِ۔ درخواست۔ نہ، سبحان اللہ، سبحان اللہ۔ مگر معاملہٕ چھُ، وٕچھ حض، کانٛہہ تہِ چیٖز چھُ یَتھ مکانَس منٛز ژایہِ أسۍ، ییٚلہِ اَسہِ اَنَن وول اوس۔ اَنَن وول اوس۔ یَتھ مکانَس منٛز دِژوٕ تۄہہِ اَسہِ تیٚلہِ اِنٹرٛوڈَکشَن، ییٚلہِ تُہۍ اَسہِ زٲنۍ ہیو۔ تیٚلہِ آیہِ أسۍ حض۔ معاملہٕ چھُ، یہِ چھُ مِثال۔ یعنی کہِ بہٕ وَنہٕ تَتھ اَکھ چیٖز، وَنہٕ بہٕ تَتھ، اَکھ گوٚو زمان تہٕ بیٛاکھ گوٚو مکان۔ تُہۍ بوٗزتو، یہِ أسۍ أکِس تھاوو ناو زمان، بیٚیِس تھاوو مکان۔ مگر یہِ کِتھ پٲٹھۍ چھُ ہٮ۪کان، یہِ میُل کِتھ پٲٹھۍ چھُ گژھان یِمن دۄن؟ یہِ چھُ ییٚمہِ ساتہٕ طٲلب گوٚو أمِس پیٖرَس نِش، أمۍ ووٚن یہِ سِر ہنا اَکھ، کَتھِ ہنا ؤنِتھ۔ تیٖتِس کالَس وَنہِ نہٕ تٔمِس سُہ سِر حظ کِہیٖنۍ، کیٛازِ تۄہہِ یۄس اَکھ کَتھ مےٚ اوٚتامَتھ ؤنوٕ کہِ گۄڈٕنِکی دۄہ کٔروٕ تۄہہِ مُلاقات حظ۔ اَسہِ کوٚر گۄڈٕنِکی مگر تۄہہِ ؤنوٕ تَتھ سۭتۍ بیٛاکھ کَتھ کہِ مےٚ ٲس گۄڈٕ ترٛیش۔ ترٛیش۔ یہِ تشنگی ٲس۔ یعنی کہِ یہِ ہمے تیٚلہِ أکسٕے دۄہَس منٛز اَندیو أکِس دۄہَس منٛز چھُنہٕ اَندان یہِ۔ یہِ گوٚو گۄڈٕنٮ۪تھ مُلاقات أمۍ دیُت۔ بِلکُل۔ أمۍ ؤنۍ مےٚ ڈایریکٹ کَتھ۔ بِلکُل۔ بِلکُل، بِلکُل۔ أمۍ ؤنۍ مےٚ۔ یہِ کَتھ یۄس چھےٚ، یہِ کَتہِ نِش کَتھ ؤنۍ یِمو حظ وۄنۍ؟ یۄس حظ وٕچھنٕچ ٲسا، بوزنٕچ ٲسا، بوزان۔ شان حظ ٲسا یہِ اِشارَن؟ اِشارَن چھِ یہِ، یہِ چھِ زِرٕ وَمٕچ کَتھ۔ ٹھیٖک حظ، بہتریٖن۔ یہِ چھِ ٹھیٖک۔ زِرٕ وَمٕچ کَتھ۔ یُس یہِ اَتھ زِرِ بَمَس پٮ۪ٹھ کَرو ڈِفاین۔ گۄڈٕ کَرو أسۍ یہِ زِرِ بَم، کَرَن یِم پنٛنہِ حِسابہٕ پانَے حظ، بَب کَرِ پنٛنہِ حِسابہٕ پانَے ڈِفاین۔ سٲنۍ چھَنہٕ وَننٕچ ضوٚرَتھ کینٛہہ۔ ؤنِو۔ اَکھ گوٚو زیٖر۔ بیٛاکھ گوٚو بَم۔ أسۍ کَرو گۄڈٕ زیٖرِ ہٕنٛز کَتھ حظ۔ یہِ کَتھ چیٖزَس لٔج وۄنۍ زیٖر؟ بیٚیہِ آیہِ زیٖر سۄے کَتھ۔ زیرِ روٚس زیٖرٕ بَم گژھِ وَزُن یہِ۔ اگر أسۍ گولَس منٛز وَنو زیٖرٕ بَم۔ اَتٮ۪تھ چھُنہٕ زیرِ روٚس زیٖرٕ بَم کینٛہہ۔ نہ، سُہ چھُ بیٚیہِ جایہِ۔ زیٖر تہٕ بَم۔ یہِ چھُ زیٖر تہٕ بَم۔ یعنی کہِ زیٖرٕ بَم۔ چھِ زیٖرَس بَم چٲلی۔ چھُنہٕ زیٖر، مگر زیٖر کَتھ لٔج وۄنۍ؟ زیٖر لٔج أنٛدرٕ، یۄس یہِ زیٖر لگان چھِ، یہِ لٔج اَتھ تشنگی دِژ، یہِ لٔج روحَس۔ یہِ لٔج، یُس روح پکناوان چھُ اورٕ یورٕ، یُس یہِ أنٛدروٗن چھُ، أمِس ییٚمہِ ساتہٕ أنٛدروٗن پیٖرن کٔر نظر، یہِ گوٚو سیوٚد تہٕ صاف، یہِ پوٚک اَتھ وَتہِ کُن، لوٚگ یہِ لَمنہِ۔ یہِ روح چھا بوزان حظ؟ اہن حظ۔ اَتھ لٔج زیٖر لٔج، تٔتھۍ چھا روحس اہن حظ، روحس پٮ۪ٹھٕے ٲسۍ سورُے۔ روحس پٮ۪ٹھٕے ٲسۍ سورُے۔ یہِ چھُ مکان، یہِ چھُ مطلب شریعت، یہِ چھُ مکان نیٚبٕرۍ۔ اَتھ چھِ أنٛدرٕ کثافت تہِ تہٕ حلاوت تہِ۔ کثافت چھُ بۄن کُن، حلاوت چھُ ہیوٚر کُن۔ اَتھ زیٖرِ بَمَس چھا وجوٗد آسان حظ؟ اَتھ کُس حظ وجوٗد آسہِ؟ اَتھ چھُنہ کانٛہہ وجوٗد آسان؟ اَتھ زیٖرِ بَمَس کُس وجوٗد؟ یہِ چھُ وُزان، یہِ چھُ بوزان اِنسان۔ مےٚ ووٚن یِتھ کٔنۍ، یہِ چھا أنٛدرٕ؟ یہِ چھُ حظ بوزان پانہٕ، یہِ چھُ کَنو سۭتۍ۔ اگر أسۍ وٕچھو، أسۍ چھِ ییٚتٮ۪ن ناسَمجھی أسۍ وَنو کہِ سامعیٖن تہِ چھُ بوزان ییٚتٮ۪ن۔ بِلکُل۔ تہٕ اَمِچ یَژھان تِم زیادٕ تشریح۔ تہٕ اگر آواز کُنہِ جایہِ گژھِ، أنٛدرٕ کَنہِ اگر أسۍ کانٛہہ بانہٕ وَزناوو، کینٛہہ وَزناوو، مگر بانہٕ چھُ أنٛدرٕ وَزان حظ۔ عام عقلہِ منٛز یی، گوٚو بانَس چھُ وجوٗد حظ۔ اگر یِتھَے کٔنۍ اگر یہِ آواز چھِ، گۄڈٕنٮ۪تھ چھِ آوازٕے۔ نبی پاک صلی اللہ علیہ وسلمن تہِ گٔے گۄڈٕنٮ۪تھ آوازٕے حظ۔ بِلکُل۔ تہٕ کٔرنَکھ فرق پَتہٕ، تَتھ منٛز چھُ پَتہٕ معاملات واریاہ حظ برونٛٹھ کُن۔ تہٕ مگر اَتھ چھا بذاتِ خۄد، ییٚمہِ پٮ۪ٹھ آواز وۄتھِ، اَتھ چھا وجوٗد حظ بذاتِ خۄد؟ اہن حظ۔ پَتہٕ ییٚتٮ۪ن یہِ اِنسان بوزِ۔ یہِ چھُ بوزان اَصٕل پٲٹھۍ۔ میون مقصد چھُ اَتھ کُس وجوٗد دِمو؟ مگر آواز کُس وجوٗد دِمو؟ کیٛازِ کہِ ییٚلہِ زٕ چیٖز رَلَن حظ، نہ حظ، یہِ چھُ آواز چھِ تیٚلہِ پٲدٕ گژھان۔ یہِ چھُ گژھان أنٛدرٕ پٲدٕ۔ یہِ چھُ دِلہٕ کَن آسان۔ دِلہٕ کٮ۪و کَنو سۭتۍ چھُ اِنسان بوزان، یِمَن کَنَن نِش چھِ آز وٕچھ حظ، یِتھ کٔنۍ یِم زیٖرٕ بَم چھا ضروٗری ناو دیُن اَتھ زیٖرٕ بَمٕے؟ یہِ چھُ عشقَس پٮ۪ٹھ دارمدار۔ کَتھ؟ یہِ چھُ عشقَس پٮ۪ٹھ، یوٗت عشق آسہِ، یوٗت اَمیُک عشق گژھِ، تیوٗت کَرِ یہِ پانَے کٲم۔ مےٚ کٔر نہٕ سۄ کَتھ حظ کینٛہہ۔ بہٕ چھُس دَپان کہِ زیٖرٕ بَم بدلہٕ دِموس أسۍ دۄکُر تہٕ کیُل ناو۔ کِتھ کٔنۍ گژھٮ۪س؟ یہِ چھا ضروٗری زیٖرٕ بَمٕے اَتھ ناو؟ زیٖرٕ بَمَس پٮ۪ٹھ چھُ کھڑا آدم۔ مطلب، یہِ چھا ازلے آمُت اَتھ وَننہٕ زیٖرٕ بَم چھا؟ اَتھ چھُ ازلہٕ پٮ۪ٹھَے آمُت۔ مےٚ سَپدُم تورَے نِدا۔ نہ، أسۍ کَرو یہِ، ترٛٲیِو تُہۍ، شمس صٲبَن ووٚن یہِ، یہِ ووٚن تٔمۍ پَتھ کُن حظ پانَس۔ تٔمۍ ووٚن نہٕ یہِ سانہِ تہٕ میٛانہِ خٲطرٕ کہِ اَسہِ خٲطرٕ چھِ یہِ رہنمٲیی خٲلی۔ بہٕ چھُس دَپان کہِ اگرے اَتھ ناو یُس آدم، ییٚتٮ۪تھ چھِ وٕنکیٚس چھُس بہٕ خلیل صٲبَس برونٛٹھ کَنہِ بِہِتھ۔ بِلکُل۔ بہٕ چھُس خلیل صٲبَس برونٛٹھ، مگر أمِس اوس نہٕ یَتھ خلیل صٲب ناو، اَتھ آو کَتھ تام چیٖزَس یہِ ناو۔ اول بوٚرُن آدمٕے۔ تِتھَے پٲٹھۍ چھُس بہٕ وَنان، یُس یہِ زیٖرٕ بَم چھُ، یہِ اوس ازلے زیٖرٕ بَم اَتھ ناو۔ ازلے۔ قرآنَس منٛز چھا زیٖرٕ بَمٕچ دٔلیٖل حظ کُنہِ جایہِ؟ بِلکُل۔ بہٕ دِمہٕ۔ مطلب، نا، ہٲوِتھ چھا اَتھ چھُ وَنان زیٖر تہٕ بَم؟ بِلکُل، زیٖرٕ بَم چھُنہٕ، بہٕ دِمہٕ تۄہہِ ثبوٗت۔ اہن حظ۔ رنٛگہٕ رنٛگہٕ گُل پھٔلۍ لولہٕ کِس باغس، بوٗزِو تُہۍ، چھاوُن چھُ گُل تہٕ گُلزار۔ سُلہِ ییٚمۍ ژیوٗنُے ووتُے اصلس، وصلُک مذہب دار۔ شریعت کہِ دٔریاو گۄتہٕ دیاونوونس، تشنگی ژٔجِم یکبار۔ حقیٖقت سۭتۍ ووٚن مےٚ دیُتمس، نوٚن وُچھُم آشکار، أتھۍ منٛز یہِ زیٖرٕ بَم۔ ییٚتٮ۪تھ یہِ زیٖرٕ بَمٕچ دٔلیٖل تۄہہِ ؤنِوٕ۔ اہن حظ۔ اَتھ زیٖرٕ بَمَس منٛز کۭژاہ آواز ہٮ۪کَن ٲسِتھ؟ اَتھ منٛز ہیٚکہِ آواز ٲسِتھ تیٖژ، ییٖژہن ضروٗرت آسہِ۔ نہ، بہٕ چھُس دَپان، اگرے أسۍ آواز کاؤنٹِنٛگَس منٛز کَرو، گٔنٛزراوو۔ گٔنٛزراونَس منٛز چھَنہٕ یہِ کینٛہہ۔ اَتھ چھا الگ الگ قٕسمٕچ آواز حظ کِنہٕ یہِ چھِ اَکٕے آواز حظ؟ یہِ حظ چھِ ماچھ گٔنٛدۍ تھوٚر۔ نہ، أسۍ چھِنہٕ وۄنۍ اوپُن یَژھان کھُلاوُن۔ مےٚ ووٚن صرف کاؤنٛٹ کوتاہ ہٮ۪کوس کٔرِتھ۔ کۭتیٛاہ قٕسٕم آسَن حظ اَتھ؟ تعداد؟ گٔنٛزراوو اگر۔ گٔنٛزراونَس منٛز یی نہٕ یہِ کینٛہہ۔ اچھا۔ گٔنٛزراونَس منٛز یی نہٕ یہِ کینٛہہ۔ اَمہِ زیٖرٕ بَم نٮ۪بر اگرے وٕچھو، ییٚتٮ۪تھ شمس صٲبٕے چھُ وَنان، تُہۍ ٲسِو اَتہِ پٮ۪ٹھ وٮ۪ژھناوان، زیٖرٕ بَم اَمہِ جایہِ گوٚم گوٚمُے۔ یہِ کَتٮ۪تھ گوٚو گوٚم؟ یہِ چھُ ییٚمہِ ساتہٕ برونٛٹھ پوٚک اِنسان، اَولُک روزِ نہٕ اَولَسٕے کینٛہہ۔ دوٚیمہِ ہُنٛد روزِ نہٕ دوٚیمہِ کینٛہہ۔ یوٗت یہِ پَکہِ اَتھ برونٛٹھ، تیوٗت پَکٮ۪س ہُہ تہِ برونٛٹھ۔ گوٚو کہِ مطلب، اَتٮ۪تھ مۄکلیو وۄنۍ زیٖر بنٛد تیٚلہِ؟ اَتٮ۪تھ وٕنۍ کَتہِ مۄکلیو؟ زیٖر بنٛد مۄکلیو بیٚیِس جایہِ۔ بوٗد کوٚرُن از عدم۔ تُہُنٛد مقصد چھُ، بوٗد کوٚرُن از عدم، سۭتۍ ہٮ۪تھ زیٖرٕ بنٛد۔ آدمہٕ روٚٹنَے قرار۔ نابوٗد اندرے بوٗد ییٚمۍ زونُے، تٔسۍ وزن چھُ یہِ ہُہ کار۔ وۄنۍ چھُ زیٖرٕ بم۔ زیٖرٕ بم چھُ، بوٗد کوٚرُن از عدم، سۭتۍ ہٮ۪تھ زیٖرٕ بم۔ یہِ چھُ سۭتۍ۔ یہِ چھُس سۭتی۔ اَمہِ سۭتۍ روٚٹ آدمن قرار، نتہٕ ٲسۍ أمِس نہناوان۔ وٕچھ حظ، اگرے أسۍ نِشٲنی دِمو کٲنٛسہِ، اگرے أسۍ اِنسان سُنٛد مُقام وٕچھو کُنہِ جایہِ، یہِ پَکہِ نا مُقامو حِسابَے۔ مُقامو۔ اگرے اَتھ زیٖرٕ بمس منٛز تہِ آسن کینٛہہ مُقام۔ ییٖژہن مےٚ آسہِ پتہ، تیٖژہن وَنہٕ بہٕ۔ بہٕ چھُس تَمے حِساب وَنان، تُہٕنٛدٮ۪ن نظرن تل کۭتیٛاہ مُقام آسن گٔمٕتۍ یِمن نٮ۪بر تُہۍ درٛامٕتۍ ٲسِو؟ اَتھ اگر تُہۍ قرآن مجیدس منٛز ژھٲنِو، اَتھ تُہۍ قرآنٕچ دٔلیٖل دِژوٕ، خلق الانسان من صلصال کالفخار۔ بِلکُل۔ مےٚ مارج نار۔ بِلکُل۔ وۄنۍ آوا قرآن مجیدس منٛز تہِ اَمِچ دٔلیٖل؟ مگر تَتہِ آو نہٕ زیٖرٕ بم ناو دِنہٕ نہ، کینٛہہ۔ تَتہِ آو لفظ چھُ بدل۔ لفظ چھُ بدل۔ تَتہِ گوٚو تَتہِ آو کھنکھناتی ہوئی مٹی۔ مٹی کی آواز۔ گوٚو مگر ناو آو کیٛاہ زیٖرٕ بم نہ، نہ، مگر مےٚ ووٚن وٕنۍ کہِ ییٚتہِ چھُ کٲنٛسہِ آسان کامبے دود اکھ۔ پتہٕ چھِ پرٛٲنۍ حکیٖم ونان، ہے، أمِس ترٛٲیِو نیٚجہِ گُرُن تُہۍ اتھ ٲسس منٛز۔ یہِ ہسا وسہِ بۄن، یہِ کرِ ژھۄلہٕ ژھۄلہٕ، زال ژھیٚنہِ، زال ژھیٚنہِ۔ وۄنۍ اگر یہِ بچہِ زِندٕ چھُ، یہِ چھُ ستنٕے کینٛہہ، یہِ چھُ نَوَن پردن منٛز۔ یہِ چھُ زیٖرٕ بمچہِ کتھ۔ یہِ چھُ نَوَن پردن منٛز۔ کرٛۄتھ چھِ، کھۄن چھِ، توٚس چھِ، واریاہ قٕسم چھِ اتھ۔ یہِ کِتھ کٔنۍ زِندٕ؟ یہِ بچہِ کِتھ کٔنۍ زِندٕ چھُ اتھ توٚنٛدرس منٛز؟ صحیح۔ گوٚو، یہِ چھُ کمہِ تام چیٖزٕ سۭتۍ زِندٕ۔ اتھ چیٖز چھُ اکھ کتھ کرٕ بہٕ، أتھی چیٖزس بیٛاکھ کتھ اکھ چھِ، تۄہہِ آسِوٕ بوٗزمُت قرآنِ مجیٖد تہِ چھُ، أسۍ کرو قرآن نٮ۪بر ہٮ۪کو قرآن نہٕ أسۍ نٮ۪بر ہٮ۪کو نہٕ کٔرِتھ۔ قرآنِ مجیٖدس منٛز چھُ لحنِ داوٗد۔ لحنِ داوٗد گوٚو سوزِ داوٗد۔ بِلکُل، بِلکُل۔ یہِ آسِوٕ تۄہہِ ویسے ماشاء اللہ وٕچھمُت تہِ، پوٚرمُت تہِ، بوٗزمُت۔ یہِ لحنِ داوٗد چھُ کیٛاہ؟ چھُ کیٛاہ؟ تہٕ دوٚیِم کَتھ چھِ أتھۍ سۭتۍ بیٛاکھ چیٖز حظ، یہِ کیٛازِ آو پَتہٕ تِتھسٕے کالَس تھاونہٕ، یہِ آو پرٛانٮ۪ن کِتابَن منٛز تھاونہٕ؟ پرٛانٮ۪ن کِتابَن منٛز، یہِ پوٚک نہٕ برونٛٹھ کینٛہہ۔ چھُے میٖر خلیل گوش تھٲوِتھ لحنِ داوٗدَس۔ چھُے میٖر خلیل گوش تھٲوِتھ لحنِ داوٗدَس۔ یَژ کال برتل گوم پرٛاران یار واتہِ منٛز۔ یَژ کال برتل گوم پرٛاران یار واتہِ منٛز۔ گوٚو لحنِ داوٗد چھُ۔ گوٚو چھُ حظ، اَتھ نے نکارٕے چھُ۔ نکارٕے۔ اَتھ نے نکارٕے، مگر یہِ آو تِتھسٕے کالَس کرنہٕ، یہِ آو ترٛاونہٕ پَتہٕ۔ نہ، ترٛاونہٕ کِتھ کٔنی؟ یہِ حظ، یہِ آو نہٕ ترٛاونہٕ کینٛہہ۔ کِتھ کٔنی؟ یہِ چھُ چلان۔ تیٚلہِ کیٛازِ آیہِ کِتاب حظ ریسٹِگیٹ یہِ کرنہٕ، یہِ حضرت داوٗد علیٰ نبینا علیہ الصلوۃ والسلامن ہٕنٛز کِتاب کیٛازِ آیہِ تیٚلہِ منسوٗخ کرنہٕ؟ یہِ چھِ عٲلمن ہٕنٛز کٲم۔ نہ، عٲلمن ہٕنٛز اگرے أسۍ تہِ وٕچھو، أسۍ تہِ۔ أسۍ چھِنہٕ حظ، أسۍ کرو نہٕ رسالتٕچ کتھ۔ أسۍ کرو رسالتٕچ کتھ، مگر رسالہٕ زولنم بے مثلن۔ یہِ بے مثل گوٚژھ فِکرِ ترُن کُس چھُ؟ یہِ کٔرۍتو تھوڑا وضاحت کٔرِو۔ رسال، کٔرٕم مثال سۭتۍ مثلن، چھِ مثلن منٛز تہِ مثالو۔ رسال زولنٲوِم بے مثلن۔ تَنہٕ چھَس یاد یَتھ چیٖزَس نہٕ وۄنۍ مثالٕے آسہِ، تَتٮ۪تھ پٮ۪ن نہٕ حظ رسالہٕ سارے پَتھر۔ پَتھر پٮ۪ن۔ ییٚمِس وۄستہٕ سٕنٛز کَتھ، ماشاء اللہ، تۄہہِ چھَو علی صٲبٕنۍ کَتھ چھَو، تَتٮ۪تھ چھِ رسالہٕ دَزان سٲری۔ چھِ دَزان۔ اَتہِ چھُ مکتوٗب نٮ۪بر کَتھ۔ بِلکُل۔ وۄنۍ مگر اَتٮ۪تھ پیوٚو نہٕ تیٚلہِ یہِ لحنِ داوٗد تہِ حظ۔ لحنِ داوٗد نَے چھُنہٕ پٮ۪وان۔ یہِ چھُنہ ہُہ سۭتۍ وابستہٕ، کَتھ سۭتۍ؟ آواز کیٛازِ آسہِ حضرت داوٗدس گژھان؟ رحیم صٲب دَپان، گۄڈٕنٮ۪تھ نبیَس آواز آیہِ۔ اولے نبیَس آواز آیہِ، اَدٕ آو جبریٖل۔ اَدٕ آو جبریٖل فرقان ہٮ۪تھ۔ بِلکُل۔ سیٲہی سۭتۍ لیکھنہٕ آیہِ۔ لگیو ژھایہِ ہامت۔ مگر سۄ چھِ سیٲہی ہٕنٛز کَتھ۔ سیٲہی منٛزٕے چھُ نوٗر تاپان۔ یہِ سیٲہی کَتٮ۪تھ کَرون أسۍ پَتہٕ کھڑا تیٚلہِ؟ یہِ تہِ چھا نیران حظ زِربَم منٛزٕے؟ سورُے کینٛہہ چھُ نیران زِربَم منٛز۔ کیٛاہ سا چھُ؟ ہاں، عمران صٲب، تۄہہِ کیٛاہ چھُ؟ أسۍ واتو بیٚیہِ اَتھ پٮ۪ٹھ سوالَس پٮ۪ٹھ حظ، کہِ کیٛازِ کہِ ییٚتٮ۪ن کَرٕ بہٕ عرض کہِ زیادٕ چھُ اَسہِ یہِ تۄہہِ پانہٕ تجرُبہٕ آسہِ نہٕ حظ بذاتِ خۄد کوٚرمُت۔ حضرت۔ تہٕ تَتھ چھُ تھوڑا زیادٕ، کیٛازِ عٲرفو تہِ چھُ فرمومُت، مگر تۄہہِ سۭتۍ چھُ اَسہِ تَمیُک تجرُبہٕ۔ أسۍ تہِ ہیٚچھو تہِ تۄہہِ نِش، نہ، نہ، اِنشاءاللہ۔ اِنشاءاللہ ہیٚچھو۔ تہٕ اَتٮ۪ن تہِ کَریو مےٚ عرض، اَتھ بوزنَس چھا وٕچھُن تہِ آسان سۭتۍ حظ؟ اَہَن حظ، گوٚژھ نہٕ آسُن۔ تہٕ ییٚلہِ یہِ وٕچھِ۔ گوٚو سمیع البصیر چھُنا؟ تہٕ پَتہٕ چھا یہِ مُتکلِم تہِ حظ؟ اَہَن، مُتکلِم گوٚو آمُت کلامس منٛز۔ تہٕ اوٚتام کریو تۄہہِ عرض، مےٚ کریو سُے عرض کہِ اَتھ زیٖرِ بمس چھا وجوٗد؟ کیٛازِ ییٚتٮ۪ن اگر وٕچھو وٕچھوُن، بوزوُن تہٕ پَتہٕ بولوُن یُس چھُ۔ تہٕ یہِ چھُ تیٚلہِ ٹھوس وجوٗد آسہِ اَتھ؟ اَتھ چھُ، کیٛازِ یُس تُہۍ ؤنۍزیو سُہ، مطلب، یہِ تۄہہِ پانَس ذٔریعہٕ لَگہِ، کیٛازِ تَمہِ سۭتۍ گژھِ اَسہِ رہنُمٲیی۔ مےٚ چھُ پانَس گوٚمُت یِتھ کٔنۍ سَر، یُس یہِ زیٖرو بامُت چھُ، یہِ چھُ وُزان، یہِ چھُ وَزان۔ اَتھ چھُنہٕ ژھٮ۪ن کینٛہہ۔ کِہیٖنۍ۔ یہِ چھُ راتھ دۄہ۔ یہِ چھُنہٕ تِتسٕے کالَس، ییٖتِس کالَس دھیان دِمو۔ ییٚتٮ۪ن اگر أسۍ ژھانو، زیٖرِ بوم چھُ زرزراتَس منٛز۔ یہِ چھُنہٕ تِتسٕے کالَس، مطلب، وۄنۍ دیُت دھیان، تِتسٕے کالَس روزِ زیٖرِ بوم، نہ۔ زیٖرِ بوم چھُ راتھ 24 گٲنٛٹہٕ چلان۔ 24 گٲنٛٹہٕ جٲری۔ یہِ گژھِ بوزُن تہِ اِنسان 24 گٲنٛٹہٕ۔ یہِ گژھِ بوزُن 24 گٲنٛٹہٕ۔ تِکیٛازِ اَسہِ چھُ بُزرگ حضرت شمش صٲب رحمتہ اللہ علیہ، تِمن چھُ شمش فقیٖر زیٖرٕ بمس راتھ دۄہس بوزان۔ اتھ چھُنہٕ ژھٮ۪ن کینٛہہ۔ اتھ چھُنہٕ ژھٮ۪ن کینٛہہ۔ اتھ چھُنہٕ ژھٮ۪ن کینٛہہ۔ یہِ چھُ بوزُن، یوٚتام أمِس بوزُن آسہِ۔ ٹھیٖک۔ پتہٕ ییٚلہِ بصیرت کِس عالمس منٛز یِیہِ۔ وٕچھنہٕ کِس عالمس منٛز۔ وٕچھنہٕ کِس عالمس منٛز، پتہٕ چھُ زیٖرٕ بم گژھان گوٚم۔ تتٮ۪ن چھُ گوٚم گژھان۔ تتٮ۪تھ چھُ گوٚم گژھان۔ پتہٕ چھُ لگان یہِ وٕچھنہٕ کِس عالمس منٛز۔ ٹھیٖک۔ گوٚو سمیع تہٕ بصیٖر۔ صحیح۔ یہِ گژھِ آسُن سمیعس بصیرت سۭتۍ، بصیرت گژھِ آسُن سمیع سۭتۍ، بوزنُک عالم سۭتۍ۔ یہِ وجوٗد چھا، یُس اَسہِ ظٲہری وجوٗد چھُ، اَمِچ چھا اَتھ منٛز ضروٗرت لگان حظ؟ اہن حظ، ییٚمہِ ساتہٕ یہِ زیٖرٕ بمس گوٚو، أمِس چھا پننہِ پانٕچ، پننہِ وجوٗدٕچ پتہ لگان؟ ییٚمِچ چھَس نہٕ پتہ آسان کینٛہہ حظ۔ وجوٗد شہوٗد ترٛاوتن۔ اَتہِ تہِ یہِ کال کَتھ لَگہِ؟ یہِ چھُ توٚتُے تام، یوٚتام مکان مٔکیٖنَس منٛز ژاو۔ صحیح کَتھ۔ ییٚلہِ مٔکیٖن وُچھ، مٔکیٖنَن ہووُس پَتہٕ نِشان۔ صحیح کَتھ۔ مٔکیٖنَن ہٲوِس نِشان۔ نِشان۔ کُس کَتھ؟ یہِ چھُ رہبَرَس تامَتھ۔ صحیح کَتھ۔ یَپٲرۍ رہبَر أمِس پَکنایہِ، صحیح۔ تَپٲرۍ چھُ پَکان۔ تۄہہِ چھُو ماشاء اللہ اَمیُک تجرُبہٕ کوٚرمُت حظ کہِ حواسہِ خمسَن چھا اَمیُک اظہار گژھان حظ، یِم اَسہِ یِم حواسہِ خمسہ چھِ کٲم کَران؟ یِتھ کٔنۍ یِم ظٲہری حواسہِ خمسہ چھُ اَسہِ وٕچھُن، بوزُن چھُ، یِمن کنن، کیازِ کہِ اگر أسۍ وٕچھو تمام مخلوٗقن منٛز تہِ چھُ آواز چھِ، کُلِس منٛز تہِ اگر وٕچھو ہر کُنہِ جایہِ چھِ آواز۔ آواز چھِ ہر کُنہِ جایہِ۔ کِتھ کٔنۍ ہٮ۪کو أسۍ ییٚمہِ آوازِ ہُنٛد چھُ اِشارٕ چھِو دِوان، زیٖرِ بمُک اِشارٕ؟ زیٖرِ بمُک اگر بہٕ تۄہہِ سۭتۍ کَتھ کران چھُس، مطلب یِم چھِ ظفر صٲب چھِ، صحیح کَتھ۔ شاہ صٲب چھِ، صحیح کَتھ حظ۔ معراج صٲب چھِ، بیٛاکھ کیٛاہ چھُ، کُس صٲب چھُ، مےٚ چھُ أمۍ سُنٛد ناو وٕنہِ کَمٕے پَہَن پَتہ۔ تہٕ بہٕ چھُس تۄہہِ سۭتۍ کَتھ کَران۔ صحیح کَتھ۔ میٛانہِ زیٖرِ بمس گژھِ نہٕ فرق کینٛہہ۔ صحیح کَتھ۔ بہٕ چھُس بوزان۔ مےٚ چھُنہٕ ژھٮ۪ن کینٛہہ۔ اَمی وَنیٛاو مےٚ شِو شبک۔ صحیح۔ اَکھ کَتھ چھِ اَتٮ۪تھ حظ، اَکھ کَتھ تھوڑا رَژھ کھنٛڈ کٔرۍتو مےٚ اَتٮ۪تھ واش، اَتھ کَتھِ نیرِ مےٚ واش۔ تۄہہِ ووٚنوٕ کہِ یہِ چھُنہٕ ژھٮ۪نہٕ گژھان کِہیٖنۍ۔ ییٚمہِ وِزِ اِنسان سٕنٛز عناصر چھِ، دٮ۪ماغ یُس چھُ، یہِ چھُ وٕنکیٚس تۄہہِ مےٚ سۭتۍ کَتھ کَران۔ بِلکُل۔ یُس تُہۍ وَنان چھِو، مےٚ چھُنہٕ ژھٮ۪ن گژھان حظ کِہیٖنۍ۔ تیٚلہِ کُس چیٖز چھُ؟ اَمہِ وِزِ چھِو تُہۍ میٛانہِ کَتھِ زوٚن تھاوان کِنہٕ تَتھ چھِو زوٚن تھاوان؟ ہُہ چھُ مےٚ چلان۔ نہ، سُہ کِتھ پٲٹھۍ چھِو تُہۍ پرٛزناوان، سُہ چھُ چلان حظ؟ نہ حظ، مےٚ زیٖرٕ بم، مےٚ چلان چھِ سۄ آواز، مےٚ یۄس کیٛاہ ماشٹر آسہِ ہا، رباب آسہِ ہا، چنٛگہٕ آسہِ ہا، کانٛہہ تہِ، مےٚ چھُ زیٖرٕ بم چلان۔ یہِ چھُ کنن منٛز۔ یہِ چھُ یِمن کنن منٛز تہِ، یِمو کنو پٮ۪ٹھ کھسان یہِ ٹچ یِمن کنن منٛز تہِ۔ یہِ چھُ زیٖرٕ بم چھُ چلان۔ یعنی کہِ اَتھ چھُنہٕ ژھٮ۪ن تۄہہِ چھَنہٕ فرق پٮ۪وان اگر تُہۍ مےٚ سۭتۍ کَتھ کَرو۔ نہ، نہ، کِہیٖنۍ۔ اگر أسۍ نیچرل، یُس أسۍ ظٲہرُک میوٗزِک یَتھ وَنان چھِ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ، یُس ساز۔ ساز تہٕ سیتار۔ ہاں۔ یعنی کہِ یُس حظ گٮ۪وُن یَتھ گٮ۪وُن حظ چھُ، بِلکُل۔ صوٗفیانَس منٛز چھِ تَتھ وَنان گٮ۪وُن۔ ہاں۔ ہُہ گٮ۪وُن تہٕ یہِ وَزُن۔ ہاں۔ یِمو دۄیو منٛز کُس کٔرِو تُہۍ چوٗز پَتہٕ؟ یِہُس چھُ دِوان اَسہِ ساتھ۔ کَتھ چیٖزَس چھُ ساتھ دِوان؟ یَتھ زیٖرٕ بَمَس چھُ ہُہ زیٖرٕ بَم ساتھ دِوان، ظٲہرُک زیٖرٕ بَم۔ یُس یہِ محفِل چھِ آسان، یِم چھِ ساز وایان۔ ہُہ ساز تہٕ یہِ ساز چھُ عاشق رلاوان پانے، یہِ چھُ رلان۔ یہِ چھُ ہۄتھ سۭتۍ آسان دھیان تھٲیِتھ، مگر یہِ زیٖرٕ بم چھُس نہٕ ژھٮ۪نان کینٛہہ۔ زیٖرٕ بم چھُ چلان۔ أکِس میانَس منٛز روزِ نہ زٕ تلوار؟ نہ، کِتھ کٔنۍ نہٕ؟ زٕ کِتھ پٲٹھۍ چھِ زٕ روزان اَتھ منٛز؟ یہِ نہ أکِس میانَس منٛز۔ تی چھُس بہٕ وَنان۔ کِتھ کٔنۍ روزن أکِس؟ یہِ کِتھ پٲٹھۍ روزان تیٚلہِ زٕ چیٖز حظ، ظٲہِر تہِ تہٕ مطلب، اَکھ کُس چھُ اَتھ سینٹرَس تُہۍ چلاوان حظ کہِ یورٕ اَسہِ تُہۍ چھِو اَسہِ نِش کران؟ اَتھ حظ کران اَتی کٲم سُہ یُس اَتہِ ؤسِتھ چھُ۔ وۄنۍ مےٚ دیُتمے لامکانَس، چھُم مٔکیٖن پننہِ گرے۔ صحیح۔ وۄنۍ مےٚ دیُتمے لامکانَس، چھُم مٔکیٖن پننہِ گرے۔ صحیح۔ یُس یہِ مٔکیٖن چھُ اَتہِ، صحیح۔ یِہوے چھُ کٲم کران۔ صحیح کَتھ۔ مگر أمِس چھَنہٕ شکل کٕہٕنۍ۔ کۄس شکل؟ تَتھ چھَنہٕ شکل کٕہٕنۍ۔ کۄس شکل؟ مٔکیٖن ووٚنُس اَسہِ۔ مٔکیٖن مکان چھُ، مٔکیٖن چھُ۔ عمران صٲب تہِ اوس وُنی حظ اَکھ کَتھ اَکھ کَران کہِ اَتھ چھا کانٛہہ شکل؟ نہ حظ، اَتھ کۄس شکل دِمو أسۍ؟ مٔکیٖنَے چھُ اَتھ أنٛدرٕ۔ مگر کانٛہہ نَتہٕ کانٛہہ شکل چھَس دِنۍ۔ کۄس شکل؟ ییٚلہِ تُہی دیٖہُس، بہٕ ہٮ۪کَس نہٕ دِتھ۔ کیٛازِ کہِ أسۍ وٕچھو، اگر نَے صوٗرت ٲس، تہٕ یہِ کِتھ کٔنۍ گوٚو؟ سیٖرت کِتھ کٔنۍ بَنہِ؟ نہ، بہٕ وَنہٕ نہ، یہِ تہِ چھِ کَتھ حظ، سیٖرت کِتھ پٲٹھۍ بَنہِ؟ یا یہِ کِتھ کٔنۍ گوٚو؟ عاشق کِتھ کٔنۍ گوٚو یَتھ؟ کَتھ؟ أتھۍ معاملَس، یہِ کِتھ کٔنۍ گوٚو اَمیُک عاشق؟ أمۍ کِتھ کٔنۍ کوٚر فِدا اَتھ پٮ۪ٹھ سورُے حظ؟ عشقٕکۍ سۭتۍ۔ عشق۔ عشق۔ اَتھ منٛز ٲسا صوٗرت کانٛہہ؟ عشقَس کۄس صوٗرت دِکھ ژٕ؟ کۄس شکل دِیہَس؟ کال گوم، یہِ چھُ کال، یہِ چھُ پٮ۪وان کُنہِ جایہِ پَتھر۔ اَتہِ چھُ یِوان حال ہُہ برونٛٹھ کُن۔ صحیح۔ کُس؟ ییٚمہِ خٲطرٕ أسۍ درٛٲمٕتۍ چھِ، اَتہِ چھُ سُے حال یِوان برونٛٹھ کُن۔ اَتھ چھَنہٕ شکل، اَتھ چھُ مطلب بے چوٗن، بے چگوٗن، بے رنٛگ تہٕ بے نموٗن۔ صحیح کَتھ۔ یہِ چھُ زال۔ أسۍ چھِ اَکھ حظ، یُس یہِ اَتھ منٛز یہِ وۄستٲلیٖن سۭتۍ چھِ کَتھ اَکھ حظ، تِمو چھُ ووٚنمُت روحی لطیف تہٕ روحی کثیف۔ یہِ چھا کثیف بوزان کِنہٕ لطیف حظ، یُس یہِ زیٖر بمُک دٔلیٖل ؤنِو تۄہہِ؟ یہِ چھُ بوزان روحی لطیف۔ لطیف حظ۔ گوٚو کثافت چھَنہٕ اَتھ منٛز کینٛہہ۔ کثافت چھَنہٕ اَتھ منٛز کینٛہہ۔ مگر اگرے أسۍ ہُتھ پٲٹھۍ وَنو، قرآنِ مجیٖد چھُ کُلُّ نفسٍ ذائقۃ الموت۔ یعنی کہِ یِمن نفسن چھُ ختم گژھُن۔ یِم کٕم نفس چھِ؟ یِہوٚے کَتھ چھِ کران نا، یہِ نفس چھُ، نفس، کیٛاہ کیٛاہ کرو أسۍ؟ نفس، من عرف نفسہ فقد عرف فقد عرف ربہ۔ ییٚمۍ پَنُن نفس پرزوٗن، تٔمۍ پرزوٗن خۄداے۔ یِم نفس تُہۍ وَنان چھِو، یِم عام نفس چھِ، اَتھ چھُ رحیم صٲب تہِ اَسہِ اِشارٕ دِوان۔ غٲفلو غفلتن کوٚرنکھ تباہ، راورِتھ یِم نفس کیٛاہ نفع۔ مگر بیٚیہِ کِس جایہِ چھُ شیخ العالم حظ وَنان، نفسن سۭتۍ چھُ رسول اللہ۔ آ، نفس مال دِتنَے تورے ژیٖنِتھ، گژھکھے میٖنِتھ کٔرۍزِ نہٕ فون۔ گٔے نا فرق حظ اَتٮ۪تھ؟ شیخ العالمن اگرے ووٚن نفسن سۭتۍ چھُ رسول اللہ۔ یِم کٕم نفس چھِ؟ وۄنۍ کرو أسۍ یِم، مےٚ ؤنۍ وۄنۍ، مےٚ تٔج نہٕ کَتھ حظ شاید۔ نہ، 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 کیٛاہ چھُو کران مےٚ ووٚن کہِ کُلُّ نفسٍ ذائقۃ الموت۔ یِم کٕم نفس یِم چھِ کٕم نفس یِم موت گژھن؟ یِم گٔے عام نفس۔ اچھا۔ یِم گٔے عام نفس۔ یِم پرٛزناونٕکۍ چھِ، من عرف نفسہ فقد عرف ربہ۔ ییٚمۍ یِم نفس پرٛزنٲے، ییٚمۍ پَنُن پان پرٛزنوو، تٔمۍ پرٛزنوو سورُے۔ نفسِ لوامس چھا موت یِوان حظ؟ نہ حظ، کِتھ کٔنۍ؟ تیزی چھِ مطمئنس۔ تیزی چھِ مطمئنس، بیٚیہِ نفسِ لوامس۔ اچھا۔ دۄنوَے چھِم ہمراہ۔ نفسِ امارس؟ تیزی چھُ، نفسِ امار چھُ پتھ۔ یہِ چھُ امار، أمِس مگر یہِ چھُ نفسَس منٛز یِوان۔ یہِ چھُ نفسَس منٛزٕے، اَسہِ کَتھ؟ یِتھ پٲٹھۍ وَنہٕ بہٕ سیوٚد پٲٹھۍ کھُلہٕ، بہٕ چھُس نہٕ ویسے حظ میٖڈیاہَس برونٛٹھ کَنہِ کھوژان کَتھ کَرنَس۔ نہ حظ، تُہۍ کٔرِو کھُلہٕ پٲٹھۍ۔ نفسِ امار چھِ چشمہٕ۔ یِم چھِ امار چھِ چشمہٕ۔ اوٚتامَتھ ٲسۍ أسۍ کَران سمیع تہٕ بصیٖرٕچ کَتھ۔ کَتھ۔ ٲسۍ نہ حظ کَران؟ بِلکُل۔ مگر یُس یہِ بصیٖرت چھِ یِوان، گوٚو یہِ تہِ مۄکلیو تیٚلہِ ختم۔ نہ حظ، بصیٖرت چھُ کِتھ کٔنٮ۪تھ؟ یِم چھِ اوٚتام أچھ۔ اوٚتام چھِ أچھ۔ أچھو برونٛٹھ چھِ ناٹہٕ پھٔلۍ تہِ۔ پَتہٕ بَنے أچھ۔ ییٚمہِ ساتہٕ أچھو وٕچھکھ کینٛژھا، پَتہٕ چھِ یِم گژھان بیٚیِس عالمَس کُن، یِم بَنان چھِ چشمہٕ۔ یہِ بَنان چھِ۔ یِم ٲسۍ اَسہِ اوترٕ کٕم تام بُزرگ تہِ وَنان اِنٹروِوَس منٛز۔ یہِ بَنان چھِ چشمہٕ۔ نہ حظ، بہٕ چھُس اِنٹروِو بوزان۔ بہٕ چھُسو وَنان، یہِ کَتھ اوس ییٚمِس ووٚنمُت عمران صٲبَس کہِ یہِ کَتھ کَرِ اوترٕ۔ یِم چھِ چشم۔ چشم ییٚمہِ ساتہٕ سَرٕ گٔے، یِم بَنان چھِ پَتہٕ دیٖدٕ۔ کیٛاہ بَنان چھِ؟ دیٖدَن چھُ دیٖدار، أتھۍ دیُتوُن یہِ، چھُکھے بوزوُن یہِ۔ مگر دیٖدٕ کِتھ پٲٹھۍ بَنان وۄنۍ حظ؟ وٕچھ حظ، اوٚتامَتھ ٲس اَسہِ یِم چھِ دیٖدٕ بَنان۔ زیٖر بومَس نِش وَنیو مےٚ تۄہہِ کہِ اَکھ چیٖز حظ چھُ کہِ اَتھ کٔژ آوازٕ چھےٚ؟ یعنی کہِ بہٕ وَنہٕ سیوٚد پٲٹھۍ، بیکل پٲٹھۍ۔ نہ حظ، بیکل نہٕ، تُہۍ ؤنِو۔ بیکل پٲٹھۍ چھِ اَسہِ عام طور تھایمَژٕ اَسہِ زٕ، ژور، پانٛژھ آوازٕ یاد، مگر ژور چھِ فناہی تجلی۔ تَمہِ گٔژھِتھ سرتن بادشاہ۔ تَمہِ گٔژھِتھ چھُ مولا۔ تَمہِ گٔژھِتھ سرتن بادشاہ۔ یی نفع اثباتہا۔ اثبات تہِ بیوٗٹھُم مبتلا۔ گوٚو کہِ ییٚتٮ۪تھ اثبات تہِ مبتلا بیوٗٹھ، تَتٮ۪تھ کِتھ پٲٹھۍ ہیٚکہِ یہِ زیٖر بوم سورُے ٲسِتھ؟ That is my point. یہِ چھِ میٛٲنۍ کَتھ حظ۔ یہِ چھُ قٲدِر صٲب کینٛہہ نہٕ وَنان۔ یہِ چھُ وَنان، تی چھُس بہٕ وَنان، یہِ چھُ وَنان قٲدِر صٲب کینٛہہ نہٕ۔ گرٕ سرٕ کر ہوٗتہٕ ہا۔ دۄنوَے مےٚ ڈیٖٹھِ مبتلا۔ یی نفع تہِ یی اثبات ہا۔ اثبات تہِ بیوٗٹھ تَتہِ مبتلا۔ یہِ چھُ پَتہٕ پٮ۪وان پَتھر۔ مایہِ پننہِ شایہِ سۭتۍ نوٗر گٔنٛزراو وٕچھِتھ۔ نہ، فی الحال کٔر اَسہِ اوٚتامتٕچ کَتھ، اوٚتامتٕے کٔر اَسہِ کَتھ کہِ أسۍ چھِ وَنان وٕنکیٚس صرف ییٚتٮ۪تھ اثبات، اثبات گوٚو یہِ کَتھ۔ ثبوٗت۔ ثبوٗت یہِ کَتھ، یعنی کہِ یہِ چھُ ٹھوس۔ ٹھوس۔ یَتھ أسۍ وَنان چھِ ٹھوس، مگر یہِ چھُ وَنان شاہ حظ قٲدِر صٲب، یہِ بیوٗٹھ مےٚ مُبتلا۔ مُبتلا کیٛاہ چیٖز بیوٗٹھ؟ مُبتلا مطلب چھُ کٲشِر پٲٹھۍ مُبتلا گوٚو پَتھر پیوٚو۔ کَتھ۔ حضرت، اوٚتامَتھ ٲسۍ، وۄنۍ سپدے نہٕ مےٚ باسان أسۍ اَمہِ زیٖر بَم تَل کِہیٖنۍ۔ کِہیٖنۍ۔ کیٛازِ زیٖر بَمُک مسلہٕ چھُنہٕ مےٚ اَندان وٕنہِ کِہیٖنۍ، یا نہ، مطلب، بہٕ چھُس، مےٚ اَندٕ نہٕ کینٛہہ، بہٕ چھُس ناچیز اَکھ حظ۔ شایقیٖن تہِ آسَن نہٕ وٕنہِ شاید۔ سۄچھ صٲب چھُ أکِس جایہِ وَنان، سَتھ شہر زٲلِتھ۔ وَتھ لوٚبُم فنہَس۔ وَتھ لوٚب مےٚ فنہَس، مگر سۄے خبر چھَم فقیٖرَس۔ ہا سۄچھ کرٛالو۔ محرم سپُن۔ محرم سپُن تَتھ۔ یہِ چھُ اَکھ مِصرٕ حظ۔ اگرے یہِ دٔلیٖل وَنو، یہِ چھا ہفتہٕ بنٛدٕچ دٔلیٖل؟ نہ۔ یہِ کَمِچ دٔلیٖل چھِ حظ؟ یِم کٕم ستھ چھِ ژھٕنٕنۍ زٲلِتھ، تَمہِ پَتہٕ لَبو أسۍ فنہٕچ وَتھ۔ یِم چھِ ہفتہٕ بنٛد یُس چھُ، یِم چھِ اذکارَس منٛز۔ یِم چھِ فی الحال وَنو أسۍ ہَف چھِ وَنان۔ ہَف گوٚو ستَن۔ در چھِ وَنان دروازَن۔ دروازَن۔ أسۍ ترٛاوو ذِکِر، ترٛٲیِو تُہۍ وَنساوٕے۔ تۄہہِ یَتھ کۄس ذِکِر یی کَرٕنۍ، ذِکرِ ہٕنٛز کٔر نہٕ مےٚ کَتھ۔ کَتھ۔ ہَف در۔ یِم ستھ دروازٕ چھِ۔ یعنی کہِ یِم چھِ بٕتھِ کَنہِ چھِ سورُے۔ اَہَن حظ۔ یہِ چھُ وَنان حظ، سۄچھ صٲب چھُ وَنان، ستھ شہر زٲلِتھ۔ وَتھ لٔب مےٚ فنہَس۔ یہِ فنہ کَتٮ۪تھ کوٚر أمۍ وۄنۍ کھڑا؟ ییٚمہِ ساتہٕ تٔمِس تِم شَتھ۔ کیٛازِ تۄہہِ چھو شٲعری منٛز حظ واریاہ مہارت چھو تۄہہِ حظ۔ نَتہٕ حظ۔ تہٕ سۄچھ صٲبنہِ حِسابہٕ کوٚر مےٚ۔ یِم ستھ شہر چھِ، یِم تہِ چھِ یِمَے۔ کٕم؟ یِم چھِ یِم ستھ شہر۔ یِم ستھ شہر چھِ کَرٕنۍ اَسہِ، یِم آسن حٲصِل گٔمٕتۍ، یِم چھِ ترٛاوٕنۍ پَتہٕ۔ بِلکُل۔ گوٚو اَتٮ۪تھ پیوٚو زیٖربَن تہِ۔ یِم چھِ ترٛاوٕنۍ۔ گوٚو زیٖربَن پیوٚو اَتٮ۪تھ۔ بوٗزِو تُہۍ۔ نہ، زیٖربَن پیوٚو اَتٮ۪تھ۔ یِمو کَنو سۭتۍ چھُ بوزان۔ زیٖربَن پیوٚو اَتٮ۪تھ۔ اگرے یِم ستھ پیٚیہِ، it means کہِ زیٖربَن چھُ یِوان اَکے چیٖزٕ سۭتۍ بوزنہٕ، کَنہٕ سۭتۍ۔ محض یِم فنہَس چھُنہ گژھُن، یَتھ نہٕ فان گژھِ۔ بِلکُل۔ یَتھ نہٕ That is the point. ییٚتٮ۪تھ وۄنۍ یُس یہِ فان گژھِ، یہِ کُس چیٖز چھُ؟ یہِ کُس چیٖز چھُ؟ یَس۔ یہِ چھِ کَتھ حظ۔ یہِ چھُ لافٲنی۔ وۄنۍ کۄس کَتھ، یہِ کُس چیٖز کَرون أسۍ وۄنۍ کھڑا؟ ییٚتٮ۪تھ نہٕ یہِ فان، یُس تہِ، ییٚتٮ۪تھ وۄنۍ وَتھ لَبہٕ فنہَسٕے۔ فنہَسٕے۔ فنہَس منٛز چھُ مےٚ وۄنۍ اَژُن۔ اَژُن۔ یُس یہِ زیٖرٕ بَم چھُ، اَتھ چھا فان؟ یہِ چھُ وَنان حظ سۄچھ صٲب۔ نہ حظ، سۄچھ صٲب چھُ مےٚ چھُ بوٗزمُت کہِ علی صٲبٕنۍ نفر چھِ بوزان ستن ہُنٛدُے گٮ۪وُن۔ بہٕ چھُس تَمہِ نٮ۪بر چھُس نہٕ بہٕ نیران کِہیٖنۍ۔ ستھ بوٗزتن کینٛہہ، کٲنٛسہِ کَرو نہٕ اِنکار۔ کٲنٛسہِ کَرو نہٕ اِنکار۔ پننہِ پننہِ جایہِ چھِ ہر کٲنٛسہِ کرٛٮ۪کھٕے دِژمٕژ رٕژٕے۔ بِلکُل۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، ہُہ چھُ، بہٕ چھُس اکھ، ہُہ چھُ بیٛاکھ، نہ۔ تَتھ وۄنۍ مطلب اَسہِ کٔر ستھ شہر زٲلِتھ، وَتھ لٔب مےٚ پَنٕنۍ۔ فنہَس کُن چھُ گژھُن لَمُن۔ فنہَس کُن چھُ۔ فنہ کُس چیٖز چھُ وۄنۍ حظ؟ یَتھ نہٕ فانٕے گژھِ، یَتھ لافٲنی بَنہِ۔ نہ، مگر یہِ چھُنہ وَنان فنہ۔ فنا منٛزٕے أسۍ ژھانڈو سورُے۔ تُہۍ بوٗزِو، بیٚیہِ کٔرِو تُہۍ اَتھ مِصرَس حظ، وٕچھ حظ، ستھ شہر زٲلِتھ، وَتھ لٔب مےٚ فنہَس۔ فنہَس۔ گوٚو کہِ فنہَس منٛز چھُ اَژُن۔ اَژُن۔ سۄے خبر چھَم فقیٖر۔ سۄ خبر چھَم فقیٖر۔ فقیٖر ترٛٲیِو تُہۍ وۄنۍ پَتھ کُنُے فی الحال۔ رہبر چھُنہ پَکناوان۔ فی الحال کَرو أسۍ فنہٕچ کَتھ، اَسہِ کَتھ فنہَس منٛز چھُ اَژُن؟ اَسہِ چھُ وۄنۍ اَژُن اَتھ منٛز، اَسہِ چھُ یہِ فنا ژھانڈُن، یَتھ نہٕ فان گژھِ، لافٲنی بَنہِ۔ یُس لافٲنی۔ نہ، مطلب، ٹرانسلیٹ حسابہٕ چھُنہٕ مےٚ، مطلب، فنہُک معنی چھُ یُس چیٖز، کُل من علیہا فان۔ کُل من علیہا فان۔ ییٚتٮ۪ن زیٖرو گژھِ۔ ہر کانٛہہ چیٖز سپدِ فان۔ یہِ چھُ قرآنِ مجیٖد۔ ییٚلہِ ہر کانٛہہ مگر وۄنۍ کَتھ فانَس منٛز چھُ اگر اَژُن؟ وۄنۍ یہِ ہر کانٛہہ چیٖز فنا گژھِ، پَتھ کیٛاہ روٗد؟ تی چھُ، بہٕ چھُس تی ہیٚچھنہٕ آمُت، بہٕ کیٛاہ چھُس نہ، تۄہہِ برونٛٹھ کَنہِ مےٚ نِش۔ پَتھ کیٛاہ روٗد؟ یَتھ نہٕ فان گژھِ، تہِ چھُ ژھانڈُن۔ یُس یہِ فانہٕ مٔنٛزۍ پَکُن چھُ، یِم ستھ شہر ترٛٲیِتھ۔ گوٚو مطلب، اَتٮ۪تھ گوٚو ڈِکلیئر کہِ زیٖربَم مۄکلیو۔ اَتٮ۪تھ گوٚو مۄکلیو زیٖربَم۔ مۄکلیو وۄنۍ زیٖربَم۔ اَتٮ۪تھ مۄکلیو زیٖربَم، مگر غرض چھُ یِتھ کٔنۍ۔ وۄنۍ کَتٮ۪تھ پَکہِ فقیٖر حظ؟ وۄنۍ فقیٖرَس ٲس اوٚتامَتھ نظر زیٖربَمَس پٮ۪ٹھ۔ بوزنَس پٮ۪ٹھ۔ وۄنۍ اوٚتامَتھ ٲس بوزنَس تہٕ وٕچھنَس پٮ۪ٹھ۔ وۄنۍ کور گژھِ حظ وۄنۍ یہِ؟ پَکہِ چشمہٕ کِنۍ۔ ییٚتٮ۪تھ مگر مۄکلے نا چشمہٕ نہ، بوز، ییٚتٮ۪تھ أچھو بوزکھ کَن وٕچھنَے۔ مقامِ محموٗد۔ محموٗد سپدی حضوٗر۔ پَتہٕ پَکان اَپٲری۔ تیٚلہِ کَتھ چیٖزَس کَرِ وۄنۍ یہِ ناو حظ؟ اَتٮ۪تھ وۄنۍ کوٚتَتھ چھُ أمِس واتُن؟ سُہ کُس مُقام چھُ أمِس، ییٚتٮ۪تھ وۄنۍ أمِس اٮ۪نٹرٛی نِنۍ چھِ؟ اٮ۪نٹرٛی میلہِ أمِس أتتھٕے، ییٚتٮ۪تھ أمِس چشم بوزنَس کُن گژھِ، کَن گژھنَس وٕچھنَس کُن۔ مطلب، اَتھ کٔرِو تھوڑا وضاحت، یہِ کھُلٲیِو پَہَن رَژھ کھنٛڈ۔ سِرنٕے منٛز پردٕ تُلِوس تھوڑا، کیٛاہ چیٖز بوزِ تہٕ کیٛاہ وٕچھِ؟ بوزِ سُہ چیٖز، یُس چیٖز اَندٕ چھُکھ زِندٕ۔ مکانَس منٛز یہِ چیٖز چھُ گوٚو کہِ عمران صٲبَن کٔر تۄہہِ سۭتۍ ٲدۍ اَکھ کَتھ، گوٚو تَتھ چھُ وجوٗد کانٛہہ۔ تَتھ چھُ وجوٗد۔ اَتھ وجوٗدَس۔ اوٚتامَتھ ما ٲسِو تُہۍ مانان؟ نہ، کیٛاہ مانو؟ کیٛاہ مانو؟ اَتھ چھُ گژھان، مےٚ چھُنہ گژھان لیٖک زیادٕ پَہَن۔ گوٚو شرف المکان بالمکین چھُ تۄہہِ۔ اَسہِ کٔر نہٕ وُنہِ شرف المکان۔ بوٗزِو تو، شرف صادق تورے آو، یورٕ کیٛاہ چھُ؟ شبنم تہِ اورے وسان، شیٖن تہِ اورے وسان، روٗد تہِ اورے وسان، ہر کانٛہہ چیٖز اورے وسان، یورٕ کیٛاہ لگہِ؟ گوٚو، دۄن چیٖزن کوٚروٕ تۄہہِ واش حظ پوٗرٕ پٲٹھۍ کہِ یُس زیٖرٕ بوٚم چھُ، سُہ چھُ اورے یِوان۔ اورے۔ دوٚیِم کَتھ زِ گوٚو کہِ یَتھ وجوٗدَس منٛز چھُ بیٚیہِ تہِ کُس تام چیٖز بٔسِتھ۔ کیٛاہ تام چھُ موٗجوٗد۔ کُس تام چیٖز۔ ترٛیٚیِم چیٖز تہِ کوٚروٕ تۄہہِ واش کہِ یہِ زیٖرٕ بوٚم چھُ ختم گژھان۔ آ، پَتہٕ چھُ گژھان۔ وۄنۍ چھِ اَمہِ پَتہٕ فنہٕچ دٔلیٖل۔ وۄنۍ واتہو أسۍ اَمہِ ہیوٚر، أسۍ کوٚت گژھو وۄنۍ حظ؟ فقیٖرَس چھا یُتُے مُقام تیٚلہِ؟ کَس؟ أکِس درویشَس چھا یُتُے مقام؟ یِہوٚے زیٖرٕ بوٚم سۭتۍ تام؟ نہ، بِلکُل۔ تیٚلہِ کوٚت چھُ وۄنۍ أمِس گژھُن؟ أمِس چھُ ہیوٚر لَمُن۔ کَتھ سایڈَس گژھِ وۄنۍ؟ یہِ حظ گژھِ۔ وٕچھ حظ، اوٚتامَتھ کوٚر اَسہِ ٹاکار پٲٹھۍ کھڑا زیٖر تہٕ بَم۔ یہِ کھسہِ لاہوت کِس مُقامَس منٛز۔ یہِ لاہوت چھُ، گٔے لاہوتٕچ دٔلیٖل چھِ، اَتھ چھُ ووٚنمُت حظ رحمان ڈار صٲب چھِ أکِس جایہِ وَنان، ناسوٗتہٕ نِش نِشانہٕ لوٚبُن۔ ملکوٗت چھُ یہِ ازوار۔ ادوار۔ ادوار۔ اچھا۔ جبروٗتہٕ نِش باخبر چھُ رحمان۔ گوٚو جبروٗت سان، اہن حظ۔ لاہوت چھُے مِلژار۔ مِلژار۔ مگر وۄنۍ نیرہو أسۍ ییٚمہِ وِزِ أسۍ وۄنۍ ییٚمہِ ناسوٗت چھُ بوزنہٕ کِنۍ بوٗزمُت مےٚ، یہِ بوزو تہٕ وٕچھو، ییٚتٮ۪تھ أسۍ نِشان لَبو۔ نِشانہٕ۔ اَمہِ پَتہٕ چھُ وۄنۍ جبروٗت۔ جبروٗت۔ جبروٗت کَتھ کَرو یَتھ باڈی منٛز ناو أسۍ؟ مےٚ چھَنہٕ یِژھن پَتہ کینٛہہ جبروٗت کیٛاہ چھُ۔ گوٚو ناسوٗت، ملکوٗت۔ مُقام چھا تیٚلہِ ناسوٗتسٕے تامَتھ حظ؟ نہ حظ، کِتھ کٔنۍ؟ جبروٗت تے چھُ، یہِ چھُ پانَس نِش۔ کَتھ کَرو ناو وۄنۍ؟ اَتھ ہٮ۪کو نہٕ ناوٕے کٔرِتھ۔ یہِ ییٚتیُک چھا، یہِ ییٚتیُک چھا، یہِ کَتیُک چھُ؟ ییٚمہِ وِزِ اَسہِ ناسوٗتَس ناو گوٚو، جبروٗتَس کیٛازِ گژھِ نہٕ؟ جبروٗت، ناسوٗت، ملکوٗت گوٚو، جبروٗت ہارتن پیوٚو۔ چھُنہٕ حظ، مطلب، وۄنۍ ناو چھُس نا کرُن۔ جبروٗت۔ کیٛازِ وۄستہٕ علیَن چھِ کَتھ اَکھ حظ ؤنۍمٕتۍ، کَتھ چھِ تِمو ؤنۍمٕژ، مےٚ نِش گژھِ نہٕ قرآنِ مجیٖد، سانٮ۪ن، میٛانٮ۪ن طٲلبَن نِش گژھِ نہٕ قرآنِ مجیٖد پھُٹُن کُنہِ جایہِ۔ ہر کُنہِ چیٖزَس گژھِ کھڑا گژھُن کانٛہہ نتہٕ کانٛہہ چیٖز۔ یہِ ناسوٗتَے گوٚو، ناسوٗت کوٚر مےٚ کھڑا، مون مےٚ ناسوٗت چھُ۔ ناسوٗتَس کٔر اَسہِ نِشاندہی۔ مگر وۄنۍ چھُ جبروٗت، جبروٗت کَتھ کَرٕ بہٕ ناو وۄنۍ؟ اہن حظ، سۄ گٔژھ تیٚلہِ ما چھِ مےٚ ہواہَس حظ تھپہٕ دِنۍ؟ نہ حظ، سۄ گٔژھ آسٕنۍ تیٖژ زان تہِ۔ حضرت اقبال صٲب چھُ اکھ شعر اکھ فرماوان، "ستاروں سے آگے جہاں اور بھی ہے، ستاروں سے آگے جہاں اور بھی ہے، ابھی عشق کے امتحان اور بھی ہے۔" تہٕ بہٕ کرٕ فاروٲڈ حظ بیٚیہِ کتھ اکھ۔ حضرت۔ علی محمد گِلکار صٲبن چھُ، یۄس تِمو پنٕنۍ اکھ نایاب غزل اکھ چھِ لیٚچھمٕژ، بِلکُل۔ تتھ منٛز چھِ تِمو کتھ اکھ ؤنۍمٕژ، "آشہِ چانے پوٗر علیس گاش آو۔" بِلکُل۔ بہٕ پکہٕ نہٕ امہِ برونٛٹھ کینٛہہ، "آشہِ چانے پوٗر علیس گاش آو۔" یہِ گاش کتٮ۪تھ آو یِمن حظ؟ آشہِ چانے، کٔنٛزِ آشہِ؟ گوٚو، تٔمِس تہِ ٲس کس تام پٮ۪ٹھ آش۔ نہ، بہٕ چھُس دپان، کتٮ۪تھ آو گاش؟ ییٚتہِ تِمو پوٗر، یہِ چھا پوٗر گام کانٛہہ کِنہٕ یہِ چھُ سورُے؟ پوٗر گوٚو تمام۔ پوٗر گوٚو تمام۔ آشہِ چانے، یار سٕنٛزِ آشہِ سۭتۍ۔ پوٗر علیس گاش آو۔ أمِس آو اَمہِ سۭتۍ پوٗر، أمِس آو کھولنہٕ، أمِس آو۔ یہِ کَتھ چیٖزَس آو گاش حظ وۄنۍ؟ یہِ حظ آو أمِس اَتھ پنٛنِس اَتھ عالمَس، یَتھ عالمَس منٛز یہِ چھُ، ماشہِ مٲرِتھ۔ ہر دو عالم در دلو۔ ہر دو عالم بر تلو۔ در دلو چھُنہٕ، اچھا، بر تلو۔ بر تلو چھُ۔ تِکیٛازِ یَپٲرۍ چھُ سورُے۔ مگر اوٚتامَتھ ہے بیٚیہِ گوٚو، مٲنٛز اوٚتھٕے بیٚیہِ کَتھ۔ گوٚو نہ واپَس رِوٲرٕس بیٚیہِ۔ نہ، رِوٲرٕس چھُ پَکُن۔ سورُے چھُ یی۔ اَپٲرۍ چھُ گژھان سورُے برونٛٹھ برونٛٹھ۔ اچھا۔ اَپٲرۍ چھُ گژھان، ییٚلہِ گٲڑۍ ٲس، تیٚلہِ ووت۔ نیام صٲبَن چھِ أکِس جایہِ حظ کَتھ اَکھ کٔرمٕژ، دۄن دیٖدنٕے منٛز باغ۔ اَژٕ نیامہٕ أتھۍ ہیو زاد۔ کَتھ ہٮ۪مو زاگ حظ؟ أتھۍ ہیو، دۄن دیٖدنٕے منٛز باغ۔ اَژٕ نیامہٕ أتھۍ ہیو زاد۔ اَکی دانہٕ پھٔلۍ میون باغ۔ مےٚ ما کینٛہہ تہِ خبر چھَم۔ تیٚلہِ ما کَرون أسۍ یہِ، یُس یہِ دۄن دیٖدَن منٛز باغ، اَژٕ نیامہٕ اَتھ ہیو زاد۔ دۄن دیٖدَن منٛز باغ چیٖز ما کَرون کینٛہہ کھڑا أسۍ، بیٚیہِ کانٛہہ چیٖز؟ نہ، کھڑا کَرُن کینٛہہ۔ اَتھ ہٮ۪کو کٔرِتھ، ثم دنا فتدلیٰ قاب قوسین او ادنیٰ۔ قاب قوسین کرو اَتھ۔ آ، بِلکُل، واضح پٲٹھۍ۔ قرآنِ مجیٖد تہِ وَنان۔ بِلکُل۔ قرآن نٮ۪بر چھُ ووٚنمُت، بابا نیٖرزیو نہٕ کینٛہہ۔ تیٚلہِ کیٛازِ ٲسِو نہٕ تُہۍ اوٚتامَتھ حظ اَمہِ نٮ۪بر نیران؟ یہِ زیٖر بَمٕے کیٛازِ ٲسِو نہٕ تُہۍ سوال کھڑا کران؟ اہن حظ، وَنان کیٛاہ؟ زِ یُس یہِ ییٚتہِ نِش تُہۍ دٔلیٖل چھِ وَنان، قاب قوسینٕچ دٔلیٖل۔ یُس یہِ قاب قوسینٕچ تۄہہِ کَتھ کٔروٕ، قاب قوسینَس کٔرۍتو تھوڑا وضاحت، یہِ کیٛاہ گوٚو؟ قاب قوسین گوٚو یِتھ کٔنٮ۪تھ۔ فرمووُکھ، یا رسول اللہ، تُہۍ ما چھو فرق؟ مگر یہِ ییٚتہِ پٮ۪ٹھ یوٚت تام چھُ فرق، مےٚ نہ حظ چھُنہٕ باسان یہِ فرق۔ اَمہِ نِش تہِ چھُو تۄہہِ نزدیٖک۔ گوٚو، یِم گژھن آسٕنۍ، تَمہِ لیوٗکھُکھ یا ثم دنا فتدلیٰ قاب قوسین او ادنیٰ۔ یہِ چھُ أتھۍ دۄن دیٖدنٕے منٛز باغ۔ اَژٕ نیامہٕ أتھۍ ہیو زاد۔ اَکی دانہٕ پھٔلۍ میون۔ اَتھ کیٛاہ کَرو وۄنۍ حظ؟ اَتھ، مطلب، اَتھ دِمو کانٛہہ مُقام ناو؟ اَتھ کانٛہہ جایا دِموس ناو؟ نہ حظ، اَتھ ہے سیوٚد ناو تہِ چھُ قرآنِ مجیٖدَن تھوٚومُت۔ نہ، بہٕ چھُس دَپان، صوٗفۍ کیٛاہ دِنَس ناو؟ صوٗفۍ کیٛاہ نیرن اَمہِ نٮ۪بر؟ ثم دنا، اَمہِ پَتہٕ نیرن۔ یہِ چھُ أتھی رٔلِتھ۔ یہِ چھُ اَتٮ۪تھ رٔلِتھ۔ گوٚو، مےٚ ووٚن، چشم چھُ کَتہِ پٮ۪ٹھ گژھان کوٚت تام مُجرا۔ اَمہِ پَتہٕ چھُ یِوان، مطلب، بیٛاکھ عالم، ییٚتہِ زیٖر بَم گُم گژھان چھُ۔ تَمہِ پَتہٕ کھسان چھُ یہِ بیٚیِس عالمَس منٛز، بصیرت کِس عالمَس منٛز، ییٚتہِ چشم لَگہِ بوزنَس، کَن لَگہِ وٕچھنَس، نَتہٕ چھُ کَن بوزنہٕ خٲطرٕ، چشم چھُ وٕچھنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ تصوفَس منٛز اِنسان سانہِ برونٛٹھ پوٚک، اَتہِ چھُ لَگان چشم بوزنَس، کَن چھُ لَگان وٕچھنَس۔ اَتھ چھا پَتہٕ گژھان، اگر یِتھ پٲٹھۍ یِم چشمہٕ، یِمَن چشمَن شکل چھِ، کَنَن چھِ شکل، زیوِ چھِ شکل، بِلکُل۔ نَستہِ چھِ شکل، اَتھَس چھِ شکل۔ ییٚتٮ۪تھ یہِ قاب قوسین او ادنیٰ، اَتھ چھا شکل کانٛہہ؟ اَتھ کۄس شکل دِمو أسۍ؟ کینٛہہ شکلا کَرو۔ نہ حظ، کۄس شکل کَروس ناو؟ یہِ ہٲیِتھ چھُ بُت خان کِنہٕ یہِ چھُ أتھۍ پٮ۪ٹھ کَران؟ اگرے أسۍ عامہٕ خٲطرٕ یہِ کَتھ وَنو، عام اگرے آسہِ، یہِ عامَس تَرِ یہِ کَتھ؟ عامَس تَرِ تٔمِس فِکرِ، ییٚمۍ کٲنٛسہِ ہٕنٛدِس دامنَس تھپھ آسہِ کٔرمٕژ۔ ٹھیٖک۔ راجِنی ویٚسہِ گِنٛد اَسہِ سۭتۍ نَردَس۔ دردٕکِس پردس تل چھم جاے۔ سر گژھِ ترٛاوُن نِش کٲنٛسہِ مردس۔ کٲنٛسہِ کٲملس، یُس أمِس اصلس کُن نِیہِ۔ یۄس یہِ کٲمِل سٕنٛز کتھ تۄہہِ کٔروٕ، کٲمِل یتھ ونان چھِ۔ فقیٖر، درویشس تہٕ کٲمِلس منٛز کیٛاہ فرق چھِ؟ فقیٖر گوٚو ییٚمِس فخرُک حٲصِل آسہِ۔ الفخر فخری والفخر منی۔ دِمو أمِس فخر لقب۔ الفخر فخری در حدیث چھُمے، دوٚپ نبیو، فخر چھُ میون حال۔ الفخر فخری در حدیث چھُمے، دوٚپ نبیو، فخر چھُ میون حال۔ فخر الآن کما کان چھُمے۔ رُمہٕ رُمہٕ چھُم تٔمۍ سُنٛدُے فراق، ییٚمِس پتہٕ درٛامُت چھُس۔ پتہٕ وَنان چھُ بیٚیہِ تہِ یَتھ فناہَس کُن تُہۍ گٔیوٕ۔ فخر الفنا رحمس چھُمے۔ وۄنۍ کٔروٕ تۄہہِ کَتھ، تُہۍ وٲتِو نا کوٚت تام۔ فخر الفنا رحمس چھُمے۔ گُم در گُم شُدس دینِ منش۔ فی نفسہ ریٚکھ قرار چھُمے۔ رُمہٕ رُمہٕ چھُم تٔمۍ سُنٛد۔ وۄنۍ یُس تۄہہِ عام وَنان چھِو، فقیٖر۔ مےٚ حظ وُچھ أکِس جایہِ کَمٕے کال گوٚو۔ بہٕ ژاس دوستَس أکِس نِش، مےٚ پیٚیہِ دروازَس کُن نظر، اَتہِ چھُ لیٚکھِتھ ماسٹر فقیٖر۔ ماسٹر فقیٖر۔ چھُن پَنُن ناو دیُتمُت۔ کیٛاہ اوسُس ناو، کیٛاہ اوسُس ناو؟ مےٚ پیٚیہِ نظر أمِس یَتھ دروازَن تہِ آوا فقیٖری لیکھنہٕ، یہِ گوٚو گۄناہ۔ فقیٖری چھَنہٕ عام کینٛہہ۔ فقیٖری چھُ تَتھ چیٖزَس ناو، تٔتھۍ درگاہہِ روز منتظر۔ ناو کوٚرنم شمش فقیٖر۔ تٔمِس تَتہِ ژَتہِ مےٚ لقب۔ تٔمِس کَتہِ آو لقب؟ نیام صٲبَس چھا فقیٖر لقب کُنہِ جایہِ؟ اہن حظ۔ چھا؟ نہ۔ سۄچھ صٲبَس چھا؟ مومِن صٲبَس چھا؟ قٲدرِ صٲبہِ کینٛہہ چھا؟ گوٚو أمِس گوٚو خاص چیٖز کھڑا، ییٚمہِ چیٖزَن یہِ اوٚتُتھ، أمۍ ییٚلہِ حضرت بل زون، أمۍ ییٚلہِ درگاہ زٲنۍ حضرت شمش صٲب رحمتہ اللہ علیہ، تہٕ اَدٕ ووٚنُن، یہِ ہسا یہِ، تٔتھۍ درگاہہِ روز منتظر، یہِ چھُ تھٔز درگاہ۔ ناو کوٚرنم شمش فقیٖر۔ تَتہِ حٲران کم عقل۔ درویش کٔمِس وَنو وۄنۍ حظ؟ درویش گوٚو یِم زَن یِم تَژرہنا مَژرہنا ہاین۔ درویش۔ یِمو ترٛیٚیو منٛز کُس گژھِ وۄنۍ حظ تھوٚد؟ کٲمِل گژھِ حظ تھوٚد، فقیٖر گژھِ حظ تھوٚد کِنہٕ درویش؟ فقیٖر۔ مگر فقیٖر۔ تیٚلہِ علی صٲبٕنۍ کَتھ چھِ پھٕٹان حظ، تٔمۍ چھُ ووٚنمُت کٲمِلو۔ کٲمِل کُس پیٚیَس؟ واتنایَس کُس فقیٖری نِش؟ دم غنیمت زان نادان غٲفِل۔ چھُے کُنی کتھ پیٖر باوان کٲمِل۔ کٲمِلس کُن واتان۔ کٲمِل گوٚو یُس اتھ منٛز محو آسہِ گوٚمُت، یُس کٲمِل بنیومُت آسہِ، ییٚمۍ کیٛاہ سا زونمُت آسہِ، ووٚنمُت آسہِ، أمِس پیوٚو کٲمِل ناو۔ مطلب، وۄنۍ چھُ تُہُنٛد غرض کہِ یِمو منٛز گژھِ فقیٖرٕے تھوٚد۔ فقیٖر۔ أمِس چھُنہ لقب تورے۔ الفخر فخری والفخر۔ الفخر فخری در حدیث چھُمے۔ اتھ آو نا حدیث تہِ صحیح۔ بِلکُل۔ گوٚو کٲمِل تہِ چھُ، کیٛازِ چھُنہٕ؟ کٲمِل کِنی پَکہِ وَتہِ فقیٖرَس۔ اَدٕ پیوٚو علی صٲبِ گِلہٕ کارَس ناو، حضرت علی صٲبِ گِلہٕ کارَس ناو فقیٖر علی محمد گِلہٕ کار۔ مگر تٔمِس تہِ دیُت نہٕ اَسے یہِ ناو۔ دیُتُس اَسہِ ناو، مگر دیُتُس کٲمِلَن دیُتُس ناو۔ یُس أمِس مُکمل اوس گوٚمُت، کٲمِل گوٚو مُکمل یُس آسہِ گوٚمُت۔ تیٚلہِ ییٚمہِ وِزِ کٲمِل گوٚو مُکمل، تیٚلہِ تَتہِ فقیٖر تہِ چھُنہٕ کِہیٖنۍ۔ نہ، فقیٖر چھُنہ أمِس، مطلب، واتُن چھُس نا کُنہِ جایہِ۔ شہرٕ درٛایوٕ، تُہۍ چھُو وَنہٕ گام واتُن۔ ٹھیٖک۔ وٕنکیٚنَس، بہٕ چھُس وَنان وٕنکیٚنٕچ زمانٕچ کَتھ۔ تِمو لیوٚکھ فقیٖر، یُس شرم گژھِ اِنسانَس بوٗزِتھ۔ فقیٖر ووٚن تِمو پننہِ، فقیٖر چھُنہٕ پَنُن لقب کینٛہہ۔ تُہۍ ہیٚژاو وٕنکیٚن تام وَنُن فقیٖر۔ فقیٖر کیٛاہ لیکھو؟ یہِ گوٚو توہیٖن کَرُن فقیٖر تِس۔ بہٕ نہ حظ چھُس وۄنۍ تِہُنٛز غرض۔ اچھا، اوٚتامَتھ ٲسۍ عمران صٲب بیٚیہِ واپس شاید نفسہٕ کِس بارس منٛز کیٛاہ تام یژھان واپس وَنُن۔ تہٕ ییٚتٮ۪ن کَرٕ بہٕ بیٚیہِ عرض، ییٚتٮ۪ن گوٚو مرشدس بارس منٛز تہِ گٔے کَتھ۔ أکِس جایہِ چھُ ڈاکٹر علامہ اقبال وَنان کہِ ایک سجدہ جسے تو گرہ سمجھتا ہے، دیتا ہے ہزار سجدوں سے نجات۔ یُس یہِ ریسرچ چھُ اکھ صوٗفۍ کران، اتھ منٛز چھُ واریاہ مُقام یہِ وٕچھان، واریاہ مرحلہٕ وٕچھان۔ حضرت۔ تہٕ یِتھ کٔنۍ تہِ آو وننہٕ علمس منٛز کہِ یُس سُہ شیطان اوس، یہِ کھوٚت بۄنہٕ پٮ۪ٹھ، پتہٕ پیوٚس ابلیس ناو، تہٕ أمۍ کوٚر اِنکار۔ کیٛاہ یِم مُقام یتھ منٛز طے چھِ گژھان، أکِس اتھ منٛز وتہِ پکن وٲلِس، کیٛاہ یہِ چھا، اَمِچ چھا شیطانس پتہ یِمن مُقامن ہٕنٛز؟ شیطانس کیٛاہ پتہ؟ شیطانس چھُ سۭتۍ، اگر نہٕ یہِ شیطانس، مطلب، پرنایہِ کلمہٕ۔ کلمہٕ پرِ شیطان۔ یوٚتام نہٕ یہِ شیطانس قوبوٗ کرِ پانس منٛز، توٚتام کِتھ کٔنۍ پکہِ؟ گوٚو، یہِ چھُ سۭتۍ پتہٕ حظ۔ یہِ چھُ سۭتۍ سۭتۍ، اگر نہٕ أمِس کتٮ۪ن حظ گٔے یوٗتاہ، مطلب، یوٗتاہ علم اوس أمِس تہٕ أمِس اوس یوٗتاہ ریسرچ، کہِ ییٚتٮ۪ن ڈاکٹر علامہ اقبال کوٹ کوٚر یہِ کہِ ایک سجدہ جسے تو گرہ سمجھتا ہے، دیتا ہے ہزار سجدوں سے۔ أمۍ پکن وٲلۍ، یہِ ریسرچ کرن وول یُس اتہِ چھُ، أمِس کتٮ۪ن گوٚو کہِ أمِس پیٚیہِ نہٕ تتھ چیٖزس پٮ۪ٹھ نظر کِہیٖنۍ کہِ ییٚمۍ یہِ سجدٕ رُکو، یہِ سُہ کُس معاملہ اوس اتٮ۪ن؟ سُہ اوس سُہ معاملہٕ، ییٚمہِ ساتہٕ آدم پٲدٕ کوٚرُن، ملکوٗتس دوٚپُن، "تُہۍ کٔرِو سا سجدٕ أمِس۔" ییٚلہِ سۄسراے۔ یہِ اوسا کِنہٕ یہِ چھُ نہ، اوٚتام اوس سۄسراے نہ، بہٕ چھُس وَنان کہِ یِتھ کٔنۍ زِ کَتھ کہِ ییٚتٮ۪ن یہِ وَتہِ پَکَن وول چھُ اَتھ منٛز، یِتھ کٔنۍ تُہۍ پٔکِو اَتھ وَتہِ منٛز، تہٕ بیٚیہِ تہِ چھِ واریاہ پَکَن وٲلۍ۔ شیطان؟ یہِ چھا حالس منٛز سپدان کِنہٕ یہِ ٲس تَمی وِزِ یہِ دٔلیٖل گٔمٕژ؟ کِنہٕ یہِ چھُ وٕنکیٚنس تہِ اظہار گژھان؟ یہِ چھُ وٕنکیٚن تہِ اظہار گژھان۔ کیٛازِ چھُنہٕ گژھان؟ کتٮ۪ن چھُ یہِ رُکاوٹ؟ عشق سجدس اندر ہر ساتھ۔ محو روٗزِتھ چھُ دۄہ تہٕ راتھ۔ بٔنِتھ نفیس مےٚ گوٚو یُس بات۔ تَمہِ سۭتۍ روزان چھُ قرارے دِل۔ صحیح۔ عشق چھُ سجدس اندر ہر ساتھ۔ کتھ پوینٹس پٮ۪ٹھ کوٚر أمۍ انکار حض؟ أمۍ کوٚر انکار سجدس تتہِ، ییٚتہِ تٔمِس ییٚتٮ۪ن أمۍ ووٚن تہِ قرآن منٛز لیکھِتھ کہِ أمِس ہسا پیوٚو، یا علمس منٛز چھُ لیکھِتھ، أمۍ ووٚن کہِ بہٕ ہسا چھُس نارس بنیومُت تہٕ یہِ چھُ بنیومُت خاکس۔ بہٕ ہٮ۪کہٕ نہٕ خاکس سجدٕ کٔرِتھ کینٛہہ۔ یہِ ووٚنُن۔ صحیح۔ مگر ژَتہِ اوس تٔمِس وٕچھُن، اگر یہِ ہسا یہِ کرِ، رۄبن دوٚپ، یُتھُے آدم سۄسراے کرِ، ییٚلہِ تٔمِس تٔمۍ کنس منٛز کیٛاہ تام ترٛوو۔ صحیح۔ پھۄکھ دیُتنَسا، کیٛاہ ترٛوونَسا، کنس منٛز ترٛوونَس۔ تَمی وَنیٛاو مےٚ ؤلِتھ، چارپا فربہ شود از خورد و نوش، آدمی فربہ شود از راہِ گوش۔ یہِ ہٮ۪کو تیٚلہِ أسۍ ؤنِتھ کہِ یہِ چھُ یِہوٚے نار کھسان ہیوٚر ریسرچ کرنہِ حض؟ اہن حض، بیٚیہِ کیٛاہ چھُ؟ اَمہِ پتہٕ کٔر کٲم أمِس آدمس، أمِس دیُتُن پھۄکھ۔ ہُمن دوٚپُن، تُہۍ کٔرِو یُتھ یہِ سۄسراے کَرِ، تُہۍ کٔرِو سجدٕ کَتھ اوس کَرُن؟ سجدٕ کوٚر ہے پٲنۍ پانس، ناو پیوٚو بانہِ۔ نہ حض، سۄے گٔے بٹوے صٲبٕنۍ کَتھ۔ سجدٕ کَتھ اوس؟ أسۍ چھِ آدمَس نِش وٕنکیٚنَس۔ سجدٕ کَتھ اوس کَرُن؟ أمۍ اِنکار کوٚر پَتہٕ۔ یَتھ أمۍ اِنکار کوٚر۔ أمۍ دِژاے پَتہٕ نظر، خۄدا کوٚت گوٚو؟ کیٛازِ کہِ أمِس پیٚیہِ اَتٮ۪ن پَتہٕ پنٛنِسٕے پانَس، دوٚپُن، بہٕ کَرٕ نہٕ اَتھ سجدٕ کینٛہہ۔ أمِس لٔج نہٕ پَتہٕے بہٕ کوٚت گوٚو۔ أمِس دِژاے نظر، خۄدا کوٚت گوٚو؟ أمِس آو نہٕ اَتھِ پَتہٕ خۄداے کینٛہہ۔ اوس گُم کَتھ تام حض گوٚمُت۔ یُس یہِ وۄنۍ یِتھ کٔنۍ علی محمد گِلگار صٲبنہِ پٔلیٖد لوٗدی منٛز تہِ چھِ واریاہ دٔلیٖل اَمِچ لیکھِتھ، نفسن ہٕنٛز دٔلیٖل تہِ چھِ لیکھِتھ، عقلن ہٕنٛز دٔلیٖل تہِ چھِ لیکھِتھ۔ تھدِ پایہِ، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ تَتٮ۪تھ؟ تَتھ سۭتۍ۔ تہٕ ییٚتٮ۪ن یہِ قرآنس منٛز تہِ چھُ یِمن عقلن ہٕنٛز دٔلیٖل لیکھِتھ، ییٚتٮ۪ن یا نفسن ہٕنٛز دٔلیٖل چھِ، نفسِ امار لوام مطمئن۔ یُس یہِ عام لحاظس منٛز اگر عام سمجھُن آسہِ کہِ یُس یہِ نفسِ امار چھُ، یہِ کتٮ۪ن چھُ أکِس انسانس اژان؟ یہِ چھا اژان تمہِ وِزِ ییٚلہِ یِم زٕ قطرٕ ٲسۍ، کِنہٕ یہِ چھُ اژان تمہِ وِزِ ییٚلہِ یہِ پٲدٕ یتھ دُنیاہس منٛز زاو، کِنہٕ یہِ چھُ بٔڑِتھ اژان؟ یہِ امار کتٮ۪ن چھُ أمِس انسانس منٛز اژان؟ یہِ چھِ تھدٮ۪ن ہٕنٛز کتھ، یہِ چھِ تھدٮ۪ن ہٕنٛز کتھ۔ یِم چھِ دۄن آبن سۭتۍ ہیکے عالمٕے ششہر سوٗزُم، ہا کَنَے بوٗزُم سُے پیغام۔ الفت اُلفت سۭتۍ بیٚیہِ تیوٗزُم، ہا کَنَے بوٗزُم سُے پیغام۔ مٔتۍ منصوٗرن سۄ نِدا بوٗزُم، مُدعا زونُن وصلُک مُقام۔ سُے اصلُک دِدار نٲلۍ پٲرو، سُہ ہا کَنَے بوٗزُم۔ یہِ چھُ دۄن آبن سۭتۍ پان مِلنوو۔ یہِ اوسا تیٚلہِ أتی یِمنٕے دۄن قطرن منٛز یہِ أتی ژاوا یہِ امار؟ یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، یہِ چھُ پٔتِم تہٕ برٛوٗنٛٹھِم گامٕچ بیٛاکھ کَتھ۔ پٔتِم قطرٕ تہٕ برٛوٗنٛٹھِم قطرٕ چھِ بیٛاکھ کَتھ۔ یہِ ہٮ۪کو نہٕ رازَس منٛز۔ مسلہٕ چھُنہٕ حض، اَکھ چیٖز قرآنِ مجیٖد مےٚ وٕچھ یہِ کَتھ حض کٔر عمران صٲبَن، یہِ گٔے مےٚ واریاہ پَسنٛد کھٔژ مےٚ یہِ کَتھ حض، یہِ لٔج مےٚ زَن پٔلۍ پَلہٕ۔ قرآنِ مجیٖدَس منٛز چھِ ذِکر حض مرج البحرین۔ یلتقیان۔ مرج البحرینٕچ دٔلیٖل یۄس چھِ، اَتٮ۪تھ چھُ دۄن آبَن۔ نوٗنہٕ آب تہٕ موٚدُر آب۔ بِلکُل۔ یِمَن نوٗنہٕ آبَس تہٕ مٔدرِس آبَس کَتٮ۪تھ گژھِ تیٚلہِ میُل؟ ماملہٕ چھُنہٕ حض، دٔلیٖل چھِ، کَتھ چھِ وٕچھان، أسۍ چھِ وَنان، أسۍ وَنو نہٕ۔ أسۍ چھِ وَنان، أسۍ وَنو نہٕ۔ بیٚیہِ چھُ اَکھ چیٖز۔ مگر یہِ چھُ قرآن حض، مرج البحرینٕچ کَتھ چھےٚ۔ مرج البحرینٕچ کَتھ چھےٚ۔ مگر یہِ کَتٮ۪تھ گژھِ وۄنۍ میُل؟ أکِس ہیوٗمَن رِسٔرچَس باڈی منٛز کَتٮ۪تھ گژھِ اَتھ میُل؟ باڈی منٛز۔ أسۍ کَرو أتھی کَنکلوٗڈ حض۔ یہِ چھِ لا، بہٕ وَنہٕ پنٛنہِ جایہِ، یہِ چھِ اینڈٕچ کَتھ وَنہٕ بہٕ یہِ۔ یہِ کَتٮ۪تھ گژھِ میُل تہٕ یہِ کَتٮ۪تھ پھَٹہِ؟ یہِ پھَٹہِ، بوٗزِو تُہۍ کِتھ کٔنٮ۪تھ، یہِ پھَٹہِ، کیٛازِ پھَٹہِ نہٕ؟ مگر وۄنۍ چھُ اَکھ کَتھ چھِ۔ بٔرۍ بٔرۍ چھِ مَسٕکۍ بانہٕ۔ مستان سرکردن۔ مستان وَنو تٔمِس، ییٚمِس پھیٚکٮ۪ن پٮ۪ٹھ مَس آسہِ، سُہ مستان چھُنہٕ أسۍ وَنان۔ سُہ چھُنہٕ غرض کینٛہہ۔ سُہ چھُنہٕ غرض کینٛہہ۔ جٔرۍ جٔرۍ چھی بدخشان، مرجان سرکردن۔ آدم بود کوٚرُن پانہٕ۔ یہِ تۄہہِ تُہُنٛد غرضِ مقصد چھُ، بہٕ چھُس نہٕ ہٮ۪کان ؤنِتھ۔ آدم بود کوٚرُن پانہٕ، ترٛووُن ماں جنتن۔ نقشس ہوا شوٗبان، گُنٛدُم دانہٕ سرکردن۔ گوٚو گُنٛدُم دانَس چھِ دٔلیٖل، ییٚتٮ۪تھ تُہۍ گُنٛدُم دانٕچ دٔلیٖل چھِ، یُس حضرتِ آدمَن کھیوٚو۔ کھیوٚن کیٛاہ؟ دَپان ہے گُنٛدُم دانَے کھیوٚن۔ نہ، تَتہِ کیٛاہ، تَتہِ لَجے ژےٚ تہٕ مےٚ اَلبتہ تَتہِ کھسان گُنٛدُم دانہٕ۔ سُہ کَتہِ آو حض تیٚلہِ تٔمِس؟ قرآن چھُ وَنان، دَپان چھُ گُنٛدُم دان کھیوٚن۔ گُنٛدُم دانَے چھُ۔ مگر قرآنَن ووٚن نہٕ مےٚ۔ قرآنَن ہے ووٚن۔ بہٕ ما پھٕٹراوٕ مےٚ ووٚن قرآن؟ اَکھ، مےٚ ووٚن اَکھ چیٖز۔ آدم بود کوٚرُن پانہٕ، ژےٚ تہٕ مےٚ ما کوٚر؟ ترٛووُن کَتہِ؟ ماں جنتن۔ ہوا کَتہِ آیہِ؟ نقشس ہوا شوٗبان۔ گُنٛدُم دانہٕ سرکردن۔ کیٛازِ؟ جنتس منٛز اوس آدم، وَن تہٕ تس کیٛاہ اوس غم؟ خٲہِشن سرخم نَے کرِ ہے، یہِ مادٕ نر نَے آسہِ ہے۔ یُس یہِ گُنٛدُم دان چھُ، یہِ چھُ کٕنکہٕ پھوٚل، چھا؟ اتھ کیٛاہ حض منٛزس چاکھ؟ چاکھ چھُ آسان۔ چھا حض؟ ؤلِتھ، ؤلِتھ۔ اتھ چھُ حض منٛزس چاکھ؟ کھٔزران چھا حض چاکھ منٛزس؟ چھُ چاکھ۔ گوٚو کہِ کیٛاہ تَتھ چھُ؟ ییٚتہِ نِش تُہۍ دٔلیٖل وَنان چھِو، ییٚتہِ نِش تُہۍ دٔلیٖل وَنان چھِو، بہٕ دِمہٕ تھوڑا رَژھ کھنٛڈ اَتھ عمران صٲبَس کُن ہٮ۪س۔ یہِ چھُ سُہ چیٖز یُس ییٚمہِ رۄیہِ چھُنہٕ کینٛہہ۔ اَتھ چھِ یِہوٚے رۄے، مگر چھُ بدل کُنہِ جایہِ پیٚمٕژ۔ بدل کُنہِ جایہِ، مطلب، بَبہٕ سُنٛد وَننُک غرض چھُ تی۔ مطلب، ییٚتہِ نِش گُنُم دانٕچ دٔلیٖل وۄنۍ، مطلب، وۄنۍ ہٮ۪کو نہٕ تھوڑا یہِ کھُلٲوِتھ تہِ۔ کھُلٲوِتھ نہٕ ہٮ۪کو۔ کھُلٲوِتھ ہٮ۪کو نہٕ کِہیٖنۍ۔ یِہُنٛد غرض چھُ کہِ ہٮ۪کو نہٕ کھُلٲوِتھ۔ تۄہہِ فرمووُ ییٚتٮ۪ن کہِ ییٚتٮ۪ن تۄہہِ اَمہِ گُنٛدم دانٕچ کَتھ ؤنِو یا اَمہِ آنچہِ ہٕنٛز کَتھ کٔرٕو، کہِ دوٚپوُ، یہِ ہسا ہٮ۪کو نہٕ أسۍ نٮ۪بر ؤنِتھ کینٛہہ۔ مگر ییٚمہِ خٲطرٕ یہِ وجوٗد بناونہٕ آو، تہٕ کیٛاہ اَتھ چھا ویلیوٗ تیٚلہِ، اگر نہٕ یہِ اظہار گژھِ یَتھ منٛز؟ کِنہٕ یہِ چھُ پننی جایہِ پتھ خزیٖنَے، کِنہٕ بازرَس منٛز گژھِ نیرُن یہِ، یَتھ پٮ۪ٹھ ہو سکتا ہے أمِس بُزرگَس پامہٕ تہِ لَگَن، سختی تہِ پیٚیَس، کِنہٕ یہِ چھُ، أمِس چھُ اَتٮ۪ن خوف اَکھ یِوان، یہِ چھُ تھاوان یہِ کھٔنڈِتھ چھُنہٕ تھاوُن کینٛہہ۔ کِنہٕ یہِ شٲعرٕ کران چھُ اِشارٕ۔ شٲعرٕ کران چھُ اِشارٕ۔ زانن وٲلۍ چھِ بوزان پانے۔ صحیح۔ زانن وٲلۍ چھِ بوزان پانے۔ مےٚ دِژ کھٔزٕر آنچہِ ہٕنٛز مِثال، تَتھ تہِ چھُ شکل۔ صحیح۔ مےٚ دِژ گُنٛدُم دانٕچ، تَتھ تہِ چھُ فاش۔ صحیح۔ چھا؟ اَمہِ کھۄتہٕ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ صحیح۔ بہٕ چھُس دَپان، اَتٮ۪ن چھا یِوان خوف کہِ یَتھ ظٲہِرَس منٛز کَڑنَس اَتھ کِنہٕ؟ خوف چھُنہٕ یِوان۔ وٕنکٮ۪ن پٮ۪وان نوجوانَن ہُنٛد تہِ خیال تھاوُن، صحیح۔ وٕنکٮ۪ن پٮ۪وان چھُ عام خیال تھاوُن۔ صحیح، صحیح۔ صحیح۔ اگر کھولو، یہِ گژھِ واریاہ بوٚڑ۔ کیٛازِ کہِ ییٚتٮ۪ن کَرٕ بہٕ عرض حظ، علی محمد گِلکار صٲب، بَڑِ تھدِ پایِکۍ بُزرگ ٲسۍ تِم، سامعیٖن تہِ آسَن بوزان، کلید لدنی کِتاب، بِلکُل۔ تٔمۍ چھُ تَمہِ وِزِ تہِ لیوٗکھمُت کہِ اگر نے بہٕ آسہٕ، مےٚ پَتہٕ یِم آسَن، میٛانہِ کَتھِ یِن، تِم دِن میٛانہِ کَتھِ حظ جواب۔ کیٛازِ کہِ یہِ چھُ تَتھ کلید لدنی منٛز کٔرِتھ۔ نہ، بہٕ چھُس اَکھ ادنٲیی ییٚتٮ۪ن سوٲلۍ حظ تۄہہِ نِش۔ تٔمۍ چھُ ووٚنمُت، ییٚتٮ۪ن زَن ہایَسٹ یوٗتاہ رِسٔرٕچ، چیلنج کوٚر تٔمۍ پنٛنہِ وقتہٕ حظ کہِ یِم تہِ پٔتِم پیغمبر ٲسۍ، لۄکٕٹ کَتھ چھَنہٕ یہِ کِہیٖنۍ، تِمَن ہُنٛد رِسٔرٕچ ہسا اوس عقلِ خٔزی تہٕ جُزوی پٮ۪ٹھ۔ تہٕ یُس پَتہٕ حضرت عیٖسیٰ یا مریم سُنٛد مُقام چھُ، سُہ ہسا اوس عقلِ معنوی تہٕ عقلِ کُلی ہٕنٛز دٔلیٖل۔ ہٕنٛز کَتھ، بِلکُل۔ تہٕ اَتھ پٮ۪ٹھ ہیٚکیٛاہ وٕنکیٚنَس، یا تُہۍ تہِ چھِو اَمی علی صٲبُن چھُو تۄہہِ، علی محمد ڈار صٲب ٲسِو تُہۍ مُرشِد، یِمن زَن مُرشِد اوس علی محمد گِلکار صٲب۔ اہن حظ۔ اَتھ بارَس منٛز چھا گٔمٕژ تَمہِ وِزِ کَتھ گِلکار صٲبنِس مِشنَس پٮ۪ٹھ، ییٚتٮ۪ن تِمو ووٚن کہِ پٔتِم پٲغمبرن ہُنٛد رِسٔرٕچ اوس خٔزی تہٕ جُزوی پٮ۪ٹھ، اَتھ پٮ۪ٹھ بارَس منٛز چھا گوٚمُت تۄہہِ تَمہِ وِزِ تِمن پنٛنِس مُرشِدَس سۭتۍ کَتھ کہِ علی محمد گِلکار صٲبُن کیٛاہ اوس اَمہِ وِزِ وِجن تہٕ مِشن، ییٚتٮ۪ن أمۍ چیلنج کوٚر پٔتمٮ۪ن پٲغمبرن؟ نہ، مےٚ سۭتۍ چھَنہٕ عام سا کَتھ گٔمٕژ۔ اَمہِ آیہِ چھَنہٕ گٔمٕژ حظ کَتھ کینٛہہ۔ بٔلۍ مطلب وَنُن۔ چلو، وۄنۍ کَرو أسۍ تۄہہِ گُزٲرِش کہِ پنٛنہِ کلام، مٔدٕرِ کلام منٛز بوزنٲیِو تُہۍ اَسہِ رَژھا۔ مےٚ حظ ووٚنمُت چھُ اَکھ کلام اَکھ، رو پیوٚو بوٚمبرُن کٮ۪نزٕ کۄنٛڈلن، یوٗر تُل عاشقو وَنہٕ نیٖرن۔ برٛہمانڈس چھے نٮ۪نٛدٕ وُہن، یوٗر تُل عاشقو وَنہٕ نیٖرن۔ گۄرس نِش کس سپدی زان، ششوَن زٲنِتھ بنی یکسان۔ شش گوٚر تہِ اوسُے تی پالن، یوٗر تُل عاشقو وَنہٕ نیٖرن۔ الست بربکم چھُ آلوَن، قالوا بلیٰ دوٚپُے روحن، بلہ ییٚمۍ زون سُہ مُجرا ہٮ۪ن۔ بہتر۔ یوٗر تُل عاشقو وَنہٕ نیٖرن۔ مُقامِ محموٗدٕے سپدی زان، گرٛنتھٕے شُمار ؤسۍ تتہِ پٮ۪وان۔ لا اَتہِ سپدیو سارنٕے مُقامن۔ برٛہمانڈس چھے نٮ۪نٛدٕ وُہن۔ نٔوِس تانے بوٗزُم ناے۔ صحیح۔ نٲیلن دیُتنم نَیہِ ہُنٛد پاے۔ مٲیِل روٗدُس نٔوِس تانن۔ صحیح۔ برٛہمانڈس چھے نٮ۪نٛدٕ وُہن۔ واجب الوجوٗد تحقیٖق بن۔ واجب الوجوٗد تحقیٖق بن۔ وحدت الوجوٗد سر کرتن۔ گُلہِ وحدت وُچھ اثباتن۔ صحیح۔ یوٗر تُل عاشقو وَنہٕ نیٖرن۔ مانسر منٛزے لال تابن، بوسر سپدی کُنۍ زان۔ لاسر وٲتِتھ پیوس حٲرتن۔ صحیح۔ یوٗر تُل عاشقو وَنہٕ نیٖرن۔ عاشقٕے زانی مُقامِ عرفان، راتھ دۄہ معشوقس گاران۔ أتھۍ سۭتۍ لایہِ تھٲو میٖر خلیلن۔ واہ واہ، بہتریٖن۔ اَمہِ پتہٕ چھُ بیٚیِس جایہِ ووٚنمُت مےٚ، پردٕ ژٔٹِتھ اَژ منٛز دردٕ نٔیی۔ وٕنکٮ۪ن چھِ نَیہِ، أسۍ ٲسۍ نا زِرٕ بمچی کَتھ کران۔ پردٕ ژٔٹِتھ اَژ۔ پردٕ تُلِتھ، پردٕ ژٔٹِتھ اَژ منٛز دردٕ نٔیی، سرٕ گٔژھِتھ پردٕ ما چھُ یی۔ دردٕ سۭتۍ پردٕ ظٲلمہ یی، سرٕ گٔژھِتھ پردٕ ما چھُ یی۔ گۄپھِ یُس نیرِ بیرون شیے، سرٕ سپدٮ۪س کُل شیُن ہیے۔ گۄپھ چھُ دوٗرن آشرٕ نِشے، سرٕ گٔژھِتھ پردٕ ما چھُ یی۔ موتٕچ شربت یُس اکھ چیٚیے، زِندٕ مرِ سُے پوش پھٔلنس ہیٚیے۔ چنہٕ روٚس کانٛہہ لبہِ نوٚو پَیے، سرٕ گٔژھِتھ پردٕ ما چھُ یی۔ قبل ان تموتوا سرٕ یس چھُ یی، بیٖم مٔرنُن تسنا چھُ یی۔ رِندٕ پھیٖرِتھ تورٕ آمٕتۍ چھِ یی، سرٕ گٔژھِتھ پردٕ ما چھُ یی۔ حتیٰ موتوا تاکیٖد چھُ یی، عٲرفو سرٕ کوٚرمُت چھُ یی۔ وہو حی لا یموت، قرآن، وہو حی لا یموت چھُ یی، سرٕ گٔژھِتھ پردٕ ما چھُ یی۔ کُنرٕچ نَے یۄس سرٕ یۄس گٔیے، کُن چھُ تابان حیدر ہیے، یِم چھِ زٕ ہَے یِوان۔ کُن چھُ تابان حیدر ہیے۔ ووٚن دِتس تہٕ نوٚن وُچھن سُہ یی، سرٕ گٔژھِتھ پردٕ ما چھُ یی۔ نَیہِ اندرے زٲے جار چھُ یی، زال زٲیُل لویُن مےٚ یے۔ تَس سروپا وَلنہٕ آم سُے یے۔ سرٕکۍ گٔژھِتھ پرنہٕ ماشٹری۔ گگنَے منٛز چھے اَکھ نَیے۔ گگنَے منٛز چھِ اَکھ نَیے۔ نَے چھِ آمٕژ کَمہِ تام شیے۔ أتھۍ منٛز چھِ ازلٕنۍ باغ نَیے۔ سرٕکۍ گٔژھِتھ پرنہٕ ماشٹری۔ نادِ اکبر زادِ راہ چھُ یے۔ نادِ اکبر زادِ راہ چھُ یے۔ وعدٕ ازلُک تہِ اوسُے یے۔ یَتھ پٮ۪ٹھ أسۍ کھڑا گٔمٕتۍ چھِ۔ میٖر خلیلو داد ہٮ۪تھ ژٕ یے۔ سرٕکۍ گٔژھِتھ۔ سٮ۪ٹھاہ جان۔ شُکریہ جناب، تۄہہِ بوزنوو پنٕنۍ غزل تہِ۔ ضمنی طور کرٕ بہٕ اکھ سوال اکھ۔ حضرت کٔرِو، فرمٲیِو، تُہُنٛد گوٚو فرماوُن۔ یہِ چھُ سوالٕے حظ، یہِ چھُنہٕ میون سوال کینٛہہ، یہِ آسہِ آڈینسُک سوال تہِ۔ حضرت۔ عام طور چھِ کتھ ونان کہِ عام طور یۄس عام لُکن منٛز تہِ کتھ اکھ چھِ کہِ وۄستہٕ علی یۄس پارٹی چھےٚ، یتھ پارٹی چھِ ونان، بہٕ چھُس ونان تتھ پارٹی کینٛہہ، بہٕ ونہٕ نظم تتھ حظ۔ اہن حظ۔ اتھ نظمس منٛز ہسا چھِ یِم خٲلی ستن ہُنٛد گٮ۪وُن بوزان۔ مگر ستو منٛز چھُو تۄہہِ تہِ لیوٚکھمُت حظ۔ یہِ چھُ لیوٚکھمُت بیٚیہِ صٲبن تہِ حظ۔ اہن حظ۔ یہِ چھُ لیوٚکھمُت شاہ امیٖن صٲبن تہِ حظ۔ اہن حظ۔ حتیٰ کہِ خۄدِ چھُ لیوٚکھمُت حظ وۄستہٕ علیَن تہِ۔ بابن تہِ پانے۔ تہٕ تٔمۍ کیٛازِ ووٚن ستن ہٕنٛزٕے دٔلیٖل، ستنٕے ہُنٛد گٮ۪وُن بوٗزِو؟ یہِ چھا حقیٖقت؟ حقیٖقت چھِ یِتھ کٔنِتھ کہِ قرآنِ مجیٖد چھُ آمُت، یہِ چھُ آمُت چھُ، یہِ چھُ۔ اَتھ ما چھُ یورٕ کیٛاہ آسہِ اَتھ؟ اَتھ آسیا یورٕ کینٛہہ؟ یِمو ستن چھِ أسۍ اَمہِ خٲطرٕ، یِمو چھُ ؤنۍمُت عٲرفانہٕ۔ ساروٕے ووٚن عٲرفانَے، مگر یِمو کٔرمٕژ چھِ نِشاندہی اَصلَس کُن۔ اچھا۔ یِمو کٔرمٕژ چھِ نِشاندہی عرفانَس کُن، باقیو چھِ کٔرمٕژ وجوٗدَس کُن، اذکارَن کُن۔ یِمو منٛز چھُنہٕ اذکار کٲنٛسہِ أکِس۔ اَکھ چیٖز چھُ اَتہِ، بیٛاکھ چیٖز حظ، ییٚمہِ وِزِ وۄستہٕ علیَن یہِ کَتھ ؤنۍمٕژ آسہِ زِ ستن ہُنٛدُے بوٗزِو۔ نہ، مےٚ چھِ، بہٕ وَنہٕ نہٕ تٔمۍ آسہِ نہٕ یہِ کَتھ ؤنۍمٕژ۔ اچھا، مےٚ چھُنہٕ بوٗزمُت کینٛہہ پانہٕ۔ مگر تٔمِس برونٛٹھ تہِ آسان عٲرِف، یِمَن ہُنٛد کلام نہٕ وۄستہٕ علیَس نِش ووت کِہیٖنۍ، اچھا۔ تیٚلہِ کَروکھ تِم أسۍ رِجٮ۪کٹ؟ نہ، نہ۔ اَتھ کَتھ، مےٚ ووٚن گۄڈٕنِچ کَتھِ منٛزٕے کہِ وہاب صٲبَس تہِ ہٮ۪کو یہِ چھا کَتھ صحیح؟ بہٕ چھُس أکسٕے کَتھِ حظ۔ یہِ ہیٚکیٛاہ صحیح ٲسِتھ کِنہٕ غلط، کہِ تٔمۍ آسہِ ستنٕے؟ تُہٕنٛدِ نظریَس منٛز۔ تُہٕنٛدِ نظریَس منٛز۔ تٔمۍ آسہِ ستنٕے ہُنٛد آسہِ أمۍ بوٗزمُت۔ یا ووٚنمُت آسہِ۔ تَتھ منٛز چھُو تۄہہِ حظ ایڈ مثال کے طور پر وٕنکیٚس حظ کوٚرمُت پرکاش رام تہِ۔ اَوا۔ حبیب اللہ اَکھ کِتاب اَکھ چھِ، تَتھ منٛز چھُ تٔمۍ ہوومُت حبیب اللہ نوشہری صٲب تہِ۔ اَوا۔ حتیٰ کہِ لال عارفہ تہِ چھِ، شیخ نور الدین نورانی تہِ چھُ، امیر خسرو تہِ چھُ۔ چھُنہ علامہ اقبال۔ ہُمن منٛز یِوان پرنہٕ۔ مگر یہِ کیٛاہ معاملہ چھُ کہِ تیٚلہِ کیٛازِ کٔر نہٕ تِموٕے ستن تھپھ، باقین ہُنٛد بوٗزُکھ نہٕ کِہیٖنۍ؟ نہ، تِمو حضرت شمس تبریزی چھُنہ۔ تی چھُس بہٕ، میون وننُک غرض چھُ تی حظ۔ أسۍ چھِ عام طور وَنان مولانا رومی، مولانا رومی۔ نہ حظ، مولانا یِمَے، مطلب، احمد بٹوٲرۍ صٲب ما اوس لۄکٕٹ ہستی حظ؟ نہ حظ، سبحان اللہ، کَتہِ حظ؟ وہاب صٲب ما ٲس لۄکٕٹ ہستی حظ؟ تیٚلہِ کیٛازِ کَروکھ أسۍ؟ یِمو کٔر نِشاندہی نٔنۍ۔ کٕمو؟ کٕمو کٔر حظ نٔنۍ؟ ستو کٔر نِشاندہی نٔنۍ۔ کَتھ چیٖزَس کٔرٕکھ نٔنۍ؟ بٹ ییٚمۍ پرکاش رامن تہِ کٔر حظ ستن حظ نٔنۍ نِشاندہی۔ کٔمۍ؟ پرکاش۔ تٔمۍ ووٚن معشوق بیوٗٹھُم پانے، از تن کیٛاہ ہُریان۔ تیٚلہِ کیٛازِ ووٚن نہٕ وۄستہٕ علیَن کہِ تٔمۍ سُنٛد تہِ بوٗزِو؟ سُہ کیٛازِ گوٚو نہٕ تیٚلہِ تۄہہِ ستن منٛز؟ نہ حظ، سۄ چھِ ہُمن ہٕنٛز کٲم، سٲنۍ کٲم ما چھِ، یِم حظ لیکھان چھِ ستھ۔ أمۍ چھُ ووٚنمُت معشوق بیوٗٹھُم پانے، از تن کیٛاہ ہُریانَے۔ اگر معشوق بیوٗٹھُن، اُریان کیٛازِ آسہِ؟ وۄنۍ کَرٕ ضِمنن عرض رژھا بہٕ۔ گوٚو، اُریان کیٛاہ آسہِ؟ قل هو الله احد، الله الصمد، لم یلد ولم یولد ولم یکن له کفوا احد۔ کُس چیٖز چھُس؟ گوٚو، نہ چھُس لباس۔ تۄہہِ ٲسوٕ وٕنی شٲعری منٛز حظ کٔرمٕژ کَتھ حظ برٛہمانٕچ۔ برٛہمانڈ۔ بہٕ اوسُس وٕنی بوزان برٛہمانڈ۔ اَوا، اَوا، برٛہمانڈٕے چھُ۔ برٛہمانڈٕچ کَتھ حظ اوسُس وٕنی بوٗز مےٚ اَکھ مِثال، ویسے مےٚ چھُنہٕ تَگان بوزُن حظ کینٛہہ، البتہ برٛہمانڈَس پٮ۪ٹھ پیٚیَم نظر حظ، تۄہہِ چھُو برٛہمانڈ کٔرمٕژ۔ یُس شِوِزم چھُ، شِوِزمَس تہٕ صوٗفِزمَس منٛز کیٛاہ فرق چھِ؟ شِوِزم چھُ وَنان یی۔ برٛہمانڈ یُس چھُ، یہِ چھُ یہِ کیٛاہ چھُ وَنان حظ؟ نہ، مےٚ ہٲو نہٕ اِشارٕ کُنہِ چیٖزُک حظ۔ ییٚتٮ۪تھ شِوِزمٕچ کَتھ چھِ، شِو چھُ وٕچھان تھلہِ تھلہِ۔ تھلہِ۔ اچھا۔ شِوِزمَس تہٕ صوٗفِزمَس منٛز کیٛاہ فرق چھِ؟ ییٚتہِ اَصٕل آسہِ، مطلب، ییٚتہِ کلام رلاوو، خۄدایتَس نِش کُس کَرہُن غٲر؟ کیٛاہ حظ؟ خۄدایتَس نِش کُس کَرہُن غٲر؟ ییٚتٮ۪تھ خۄدا آو، پٲدٕ کَرَن وول آو، رام، رحیٖم، شام، سبحان۔ نہ، مےٚ ووٚن شِوِزم۔ شِوِزم چھُ تٔتھی بَنان۔ یعنی کہِ ییٚتہِ شِوَس تُہۍ وَنان چھِ، یۄس لل عارفَس ٲس۔ تٔمۍ اوس تَتھ منٛز اوس شِو کَس وَنو؟ شِو چھُ وٕچھان تھلہِ تھلہِ۔ شِو کَس وَنو أسۍ؟ گوٚو اَکھ۔ ییٚلہِ بب سورُے کُنُے چھُ، یکسان چھُ، اَکُے چھُ، کیٛازِ چھِ سٲنۍ فقیٖر تیٚلہِ وَنان، یا اکثر، مطلب، حالٕچ، پرٛزنٹٕچ کَتھ چھِ وَنان کہِ یہِ ہسا چھُ سِر۔ نبی پاک صلی اللہ علیہ وسلمو تھوٚو نہٕ کُنہِ جایہِ پردٕ، کُنہِ کَتھِ پٮ۪ٹھ۔ قرآن اوسُکھ یِوان یکدم ٲسۍ تِم وَنان۔ اَتھ کیٛازِ چھِ وَنان أسۍ کہِ عامہٕ خٲطرٕ چھَنہٕ یہِ کَتھ وٕچھ حظ، کِہیٖنۍ حظ؟ عامہٕ خٲطرٕ چھُ گژھان گوٚب۔ ییٚتہِ مےٚ ووٚن، حضرتو تھوٚو نہٕ کُنہِ جایہِ نہ، پردٕ۔ تِمو تھوٚو نہٕ پردٕ۔ ییٚلہِ نہ روزِ نہٕ اگرے پردٕ۔ تُہٕنٛز کوٗشِش چھِ، تُہۍ چھِو حظ وٕنکیٚس حظ یَتھ سۭتۍ، تُہۍ کیٛازِ ییٚژھِو نہٕ سون یوٗتھ حظ یہِ سمجھاوُن؟ سٲنۍ کَتھ کیٛازِ یژھِو نہٕ تُہۍ، یۄس أسۍ کَتھ تۄہہِ سۭتۍ کَران چھِ؟ سَمجھاوہون سُے۔ أسۍ کیٛازِ تھاوو ژٕ؟ وٕچھ حظ، یۄس کَتھ تۄہہِ بِلکُل، بِلکُل۔ سُہ سِر موٗجوٗد روٗدُم، چھُنہ تَتھ جامہٕ نٲلۍ؟ ما چھُس۔ ما چھِ، ییٚلہِ نہٕ تَتھ جامے نٲلۍ چھِ، تیٚلہِ کیٛازِ تھاوو أسۍ ژوٗرِ؟ وۄنۍ چھُنہٕ ژوٗرِ تھاوُن کینٛہہ۔ سِر چھُ سون یِتھ کٔنٮ۪تھ، أزکٮ۪ن یَتھ نوجوان جنریشنہِ کُن، أزکٮ۪ن فقیٖرن کُن، أزکٮ۪ن درویشن کُن۔ ہے، یہِ اصل چھُ، تہِ پکنٲیتو برونٛٹھ۔ تُہنٛدِس علاقس منٛز وٕچھوٕ تۄہہِ، اوترٕ گوٚو اشمُقامس منٛز اکھ ایپِسوڈ اکھ، یوٗتاہ بوٚڑ ایپِسوڈ اکھ۔ کیٛاہ یِہوٚے چھا راہِ نبی؟ نہ، بِلکُل نہٕ۔ أسۍ چھِ اتھ خلاف۔ اتھ خلاف کیٛازِ چھِنہٕ أسۍ حظ سٲری اِکوَٹہٕ گژھان تہٕ اتھ خلاف مُہِم کران؟ بہٕ وَنہٕ تی، بہٕ وَنہٕ تی۔ أسۍ کیٛازِ رَٹو دۄہَے حظ، مِثال کے طور پر، شیرنہِ پھٔلۍ رَٹو أسۍ برونٛٹھ کَنہِ، پَتہٕ کٕنوکھ أسۍ شیرنہِ پھٔلٮ۪ن، ژھٕنوکھ أسۍ یِم جوان تباہ کٔرِتھ۔ مےٚ ووٚن ٲدۍ اَژَنَس تہِ، "وننزل القرآن ما هو شفاء ورحمة وللمؤمنین ولا یزید الظالمین الا خسارا۔" گوٚو، چرس چھُ حظ کُنہِ جایہِ قرآنَس منٛز؟ چھُ حظ؟ وٕنکٮ۪ن ژوٚن یِمو، یِم زَن چرس چَنہٕ وٲلۍ چھِ، یِمو دیُت تَتھ نَیہِ جنریشنہِ چرس۔ اچھا، ساز چھِ حظ کُنہِ جایہِ قرآنَس منٛز؟ ساز سنتور درے، در شریعت نَے چھے۔ اچھا۔ گوٚو ساز تہٕ سنتور چھُ؟ ساز سنتور چھُ۔ اچھا۔ ڈَف بوٗزُکھ نا؟ اچھا، پٔکِو اَمہِ برونٛٹھ حظ۔ یَتھ وٕچھ حظ مُقام گژھِ ہا اوترٕ سُہ قٕصہٕ۔ یِم پیٖر درٛاے تَمہِ قٕسمٕکۍ، یِمو دیُت ٹھوٚک نوجوانَن چرس۔ اگر شامنَس أسۍ یَپٲرۍ نیرو، اَتہِ نیرِ سِگریٹو سۭتۍ أچھ۔ بہٕ چھُس تِمن اپیٖل کران، ہے، یہِ چھُ نشہٕ، یہِ مت کٔرۍتو۔ تۄہہِ آسہِ وٕنکیٚس حظ میٖڈیا کم سے کم، کم سے کم تۄہہِ چھِ وٕچھان وٕنکیٚس حظ 50 لچھ لُکھ چھِ تۄہہِ وٕچھان۔ بِلکُل۔ یِمن کیٛاہ چھِو تُہۍ ہٮ۪کان میسیج حظ دِتھ؟ یِمن چھِ أسۍ میسیج دِوان، یُس زن وٕنکیٚنس یِم نشیٖول چیٖز آمٕتۍ چھِ، یِم نشہٕ آمٕتۍ چھِ، بِدعت چھِ آمٕتۍ، یِم کٔرۍتو ترک۔ تُہۍ پٔکۍتو راہِ نبی چہِ وتہِ پٮ۪ٹھ۔ تُہۍ سٔرۍتو، اَسہِ چھُ آمٕتۍ کُنہِ جایہِ کینٛژن دۄہن ہٕنٛدِ خٲطرٕ مہمان، گژھُن چھُ ابدی زندگی خٲطرٕ۔ یہِ سٔرۍتو۔ متہٕ کٔرۍتو یہِ پنُن پان ییٚتی نارٕ خٲطرٕ تیار۔ یِمن منٛز، اتھ منٛز چھِ، یُس اسہِ پیٖر درویشی چھےٚ، یہِ کِتھ پٲٹھۍ سَنان یِم؟ یِمو اتھ یِم جایہِ رچمٕژ چھِ۔ یِمو اتھ جایہِ رچمٕژ چھِ، یِم کِتھ پٲٹھۍ کرن صحیح نفرس، کِتھ پٲٹھۍ کرن یِم چوٗز؟ سۄ میسیج تہِ دِیِو تُہۍ پبلِکس۔ أسۍ چھِ کران تٔمِس نفرس چوٗز، یُس أمِس گژھُن، أمِس رہبرس نِش چھُ گژھُن۔ أمِس رہبرس گژھِ نظر آسٕنۍ أمِس نفرس کُن، یہِ کمہِ آیُک چھُ۔ اگر یہِ غلط آیُک آسہِ، یہِ گژھٮ۪س واپس اَنُن۔ یہِ گژھِ اَنُن واپس۔ اتھ یِمن لُکن چھِ أسۍ ونان، چرس چھُو، شراب چھُو، غلط کٲری چھَوٕ، یہِ کٔرۍتو۔ اَسہِ چھُ پبلِک میسیج۔ بہٕ چھُس اپیٖل کران تِمن لُکن، تِمن درویشن، تِمن فقیٖرن، یِم پننِس پانس فقیٖر ونان چھِ، یہِ مت کٔرۍتو یتھ زمانس منٛز یہِ استعمال کینٛہہ، ییٚمہِ سۭتۍ سٲنۍ نوجوان خراب گژھن، ییٚمہِ سۭتۍ سانہِ ماجہِ بیٚنہِ خراب گژھن، ییٚمہِ سۭتۍ سون یہِ معاشرت خراب گژھِ۔ اتہِ پھِرتو پتھ۔ لُکھ أنۍتو تُہۍ اصلس کُن۔ دوٚیمٮ۪ن الفاظن منٛز ہٮ۪کو أسۍ ؤنِتھ کہِ یِم چھِ دُکان۔ یِم دُکان کٔرِو بنٛد، یِم تُہۍ کِتاب چھِو کھولان، لیکھان چھِو تٲویٖز، وَنان چھِو، ہے، ییٚتہِ نیرِہو، ہُتہِ نیرِہو، یہِ دُکان چھُ بنٛد کَرُن۔ چلو، چلو، أسۍ چھِ تُہُنٛد حظ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار کہِ تۄہہِ راورووُ پَنُن وقت تہٕ پَتہٕ کٔروٕ اَسہِ چارٮ۪ن سۭتۍ، بیکلَن سۭتۍ کوٚر اَسہِ تۄہہِ کَتھ۔ تُہۍ چھِو اَصٕل، تُہۍ چھِو اَصٕل۔ تہٕ أسۍ چھِ تُہُنٛدۍ واریاہ حدٕ کھۄتہٕ زیادٕ شُکُر گُزار کہِ تۄہہِ راورووُ پَنُن ٹایم۔ بیٚیہِ تہِ چھُس بہٕ تۄہہِ شُکُر گُزار حظ کَران۔ بہٕ چھُس بیٚیہِ تہِ ناظریٖنَن وَنان اَکھ کَتھ، کٲشُر صوٗفیت زِندٕ تھاونہٕ خٲطرٕ چھُ ضروٗری اَسہِ یَکُت کَرُن۔ اور سُہ یَکُت یَتھ منٛز صوٗفۍ سٕنٛز گٔژھ آسٕنۍ اَکٲے کَتھ، أمِس گٔژھ آسٕنۍ پَے کہِ بُنیاد کیٛاہ چھِ۔ ییٚمہِ وِزِ أمِس بُنیاد تحقیٖق گژھِ، أمِس تَرِ فِکرِ کہِ تصوُف چھُ کیٛاہ۔ تصوُف چھُنہٕ تہِ کہِ یَتھ أسۍ وٕچھان چھِ، یَتھ آو وٕنیُک تامَتھ وٕچھنہٕ۔ تصوُف چھُ ریسرچ، سُہ ریسرچ یُس ژےٚ منٛز أنٛدرٕ پاور چھُ۔ باقٕے چھُس بہٕ بیٚیہِ تہِ تۄہہِ شُکُر گُزار تُہُنٛد کہِ اَمہِ برونٛٹھ، أسۍ پروگرامُک اختتام کرنہٕ برونٛٹھ چھُس بہٕ بیٚیہِ تۄہہِ رِکویسٹ کران کہِ یۄس سٲنۍ چینل گِفٹ آف صوٗفیت چھِ، یہِ کٔرِو سبسکرایب، تاکہِ اِن فیوٗچر واتن تۄہہِ نِش بیٚیہِ بیٚیہِ نٔوۍ نٔوۍ ایپِسوڈٕس، نٔوۍ نٔوۍ بُزرگ، نٔو نٔو سٲنۍ تحقیٖق، سۄ ترٛاوو أسۍ برونٛٹھ کَنہِ۔ باقٕے یُس کمنٹ سیکشنس منٛز، کمنٹ سیکشن چھُ سانہِ خٲطرٕ اِمپاٹنٹ، خاص کر میانہِ خٲطرٕ۔ بہٕ چھُس سارنٕے ہُنٛد کمنٹس حظ آسان وٕچھان۔ پَنُن پَنُن نظریہ چھُ واریاہ ڈِفرنٹ، کُس کیٛاہ چھُ سونٛچان۔ مگر اَکھ کَتھ وَنہٕ بہٕ تَتھ سۭتۍ بیٚیہِ، خاص کَتھ اَکھ چھُس بہٕ وٕچھان، ژٕ چھُکھ کَتھ زیٹھراوان، مگر پٔرپز چھُ تَتھ کَتھ زیٹھراونُک اَکُے، ییٖتِس کالَس نہٕ کَتھ سَمٕجھ تَرِ، سُہ کَتھ، دوٚیِم کَتھ تُلنُک فٲیدَے چھُنہٕ کانٛہہ۔ اس لیے کَتھ سَمجھاونہٕ برونٛٹھ چھُنہٕ میون فٲیدٕ نیران کینٛہہ کہِ بہٕ ترٛاوو تۄہہِ برونٛٹھ کَنہِ میسیج۔ کَتھ تَرِ سَمٕجھ، کَتھ مۄکلہِ پانَے۔ السلام علیکم۔ السلام علیکم۔